استحسان۔ استحسان چھُ اکھ دلیل یُس زیادٕ پہن استعمال کٔر فقہ مالکین تہٕ فقہ حنفین۔ کیٛاہ کٔر دلیل استعمال؟ استحسان کٔر دلیل زیادٕ استعمال کٕمو؟ مالکیت تہٕ بیٚیہِ کٕمو؟ احناف۔ یہِ کیٛاہ گوٚو استحسان؟ بہٕ سمجھاو تۄہہِ یِتھ پٲٹھۍ حظ۔ کُنہِ ساتہٕ چھُ کُنہِ مسلس منٛز زٕ قیاس آسان۔ کیٛاہ آسان؟ زٕ اصوٗل آسان۔ اکھ اصوٗل چھُ آسان سٹرانگ، بیٛاکھ اصوٗل چھُ آسان اتھ مقابل تھوڑا کمزور۔ مگر أسۍ چھِ کُنہِ ساتہٕ سٹرانگ اصوٗل ترٛاوان، أسۍ چھِ رٹان کمزور، تِکیٛازِ سُہ کمزور اصوٗل تہِ چھُ کُنہِ ساتہٕ ہُمہِ کھۄتہٕ زیادٕ آسان معناہس منٛز طاقت۔ مثال سمجھاو بہٕ۔ اسلامس منٛز چھُ اکھ حد، ژوٗرِ ہُنٛد حد۔ ژوٗرِ ہُنٛد حد کیٛاہ چھُ؟ اَتھٕ ژَٹٕنۍ۔ اسلامس منٛز چھُ ژوٗرِ ہُنٛد حد کیٛاہ چھُ؟ اَتھٕ ژَٹٕنۍ۔ کانٛہہ زَن کَرِ 10 رۄپیَن ژوٗر، أمِس ژَٹو اَتھٕ؟ أمِس ما ژَٹو اَتھٕ؟ اَتھ چھِ اسلامس منٛز شروٗط۔ کیٛاہ چھِ؟ شروٗط چھُ کہِ یہِ گژھِ انسان خفیہ طور ژوٗرِ نیُن۔ ییٚمۍ علی الاعلان نیوٗ، اَتھ چھِنہٕ وَنان ژوٗر کینٛہہ، اَتھ چھِ وَنان غصب۔ اَتھ چھُ الگ سزا۔ ژوٗرِ کیٛاہ چھُ شرط؟ یہِ گژھِ نیُن کھٔٹِتھ ژوٗرِ۔ بیٚیہِ چھُ اَتھ یہِ شرط کہِ اَتھ چھُ اکھ نصاب کوٚرمُت شریعتن مقرر، یعنی اکھ حد، کۭتِس ژوٗرِ پٮ۪ٹھ ژَٹو ژوٗرَس اَتھٕ۔ 10 رۄپیَن، 100 رۄپیَس ژَٹوس نہٕ کینٛہہ، بلکہِ اَتھ چھُ اسلامن اکھ حد کوٚرمُت مقرر۔ مثال کے طور پر، تَتھ مۄکلایہِ کیٛاہ لہے۔ اَسہِ چھِنہ پرابلم گژھان، یہِ چھُ، یعنی گژھِ، اَسہِ چھِ رِدمِک پھٕٹان حظ۔ مثال کے طور پر، اگر اسلامس منٛز ییٚمۍ 1000 رۄپیہِ نیوٗ ژوٗرِ، ییٚمۍ 1000 رۄپیہِ نیوٗ، أمِس ژَٹو اَتھٕ۔ کیٛاہ ژَٹوس؟ اگر کٲنٛسہِ 999 رۄپیہِ نی ژوٗرِ، شرط چھا برابر کِنہٕ نہ؟ ما چھِ برابر؟ کتھ آیا سمجھ؟ بہٕ کیٛاہ سا وَنہٕ، یِم کیلہٕ وۄنۍ کیٛاہ سا؟ تَلہٕ سا مۄکلٲیِو جلدی کیلہٕ۔ یہِ چھِ سٲزِش حظ، میٛٲنِس درسَس منٛز آیہِ کیلہٕ۔ ہاں؟ اچھا، مِس کال آیہِ، اچھا۔ صحابہٕ ٲسۍ أکِس کھٔزرَس پٮ۪ٹھ کران گُزارٕ۔ کَتھ پٮ۪ٹھ؟ أکِس کھٔزرَس پٮ۪ٹھ۔ مۄکلاوا کیلہٕ کھٮ۪تھ؟ مےٚ کیٛاہ وَنہِ مثال؟ مےٚ وَنہِ مثال کہِ اسلامس منٛز چھُ اصوٗل، أسۍ وَنو مثال کے طور پر، اگر کٲنٛسہِ اِنسانن 1000 رۄپیَس کٔر ژوٗر، أسۍ وَنو نصاب گوٚو برابر اور أمۍ نی خفیہ طور، بیٚیہِ نِیَن کَتہِ، ییٚتنَس پونٛسہٕ تھاونہٕ چھِ یِوان محفوٗظ، یِم گژھن ترٛےٚ شرط آسٕنۍ، أمِس ہسا یی اَتھٕ ژَٹنہٕ۔ یہِ چھُ اصوٗل۔ ییٚمۍ اِنسانن وۄنۍ 990 رۄپیہِ نی ژوٗرِ، اصوٗلُک تقاضہٕ چھُ، لاجِک، کٲشِر پٲٹھۍ تۄہہِ سمجھاو مےٚ، لاجِک کیٛاہ چھُ وَنان؟ أمِس گژھن اَتھٕ یِنۍ ژَٹنہٕ۔ أمِس کیٛاہ کَرو؟ ترٛٲیِو سا یَلہٕ۔ ترٛٲیِو سا یَلہٕ۔ کیٛازِ؟ شرط ما گوٚو برابر؟ شرط کیٛاہ چھُ؟ 1000۔ مگر أمۍ کیٛاہ کوٚر؟ تۄہہِ چھا باسان اَمہِ سۭتۍ رُکہِ ژوٗرِ ہُنٛد سلسلہٕ؟ تۄہہِ چھا باسان اَمہِ سۭتۍ رُکہِ ژوٗر؟ تیٚلہِ کرن سٲری، تِم تھاوَن 1 رۄپے أتی، دَپَن بہٕ بچوس۔ امام مالک رحمۃ اللہ علیہ چھُ دَپان، اَتہِ ہسا کرو استحسان۔ دَپان، اَتہِ نَس چھِ زٕ اصوٗل ٹکراوان۔ اکھ اصوٗل کیٛاہ گوٚو؟ اکھ اصوٗل چھُ قوی، طاقتور، کہ اگر شرط گوٚو نہٕ برابر، اس کو چھوڑ دو، کوئی سزا نہیں ہے۔ بیٛاکھ اصوٗل چھُ کمزور، نہ سا أمِس دِمو بدل کینٛہہ سزا، جو سزا قرآن اور حدیث میں نہیں ہے۔ سُہ کیٛاہ سزا چھُ؟ جیل تھاوُن، جیل برن، یہِ سزا چھُ یہِ نہٕ کُنہِ جایہِ۔ یہِ کتھ اصوٗلس تحت چھُ؟ یہِ چھُ باسان بظٲہر کمزور، مگر اتہِ نَس چھُ یِہوٚے کمزور اصوٗل معنی اعتبار امہِ کھۄتہٕ زیادٕ مضبوٗط بنان۔ اتھ چھِ ونان استحسان۔ کیٛاہ ونان چھِس؟ اتھ چھِ واریاہ ٹرمز۔ کُنہِ ساتہٕ چھِ ونان قیاس مرسل تہِ۔ اتھ چھِ واریاہ، مثلاً، أڑۍ فقہا چھِ اتھ الگ الگ ناو دِوان۔ البتہ مےٚ ووٚن تۄہہِ اکھ مثال، استحسان سمجھو أسۍ پٲٹھۍ۔ وۄنۍ یُس یہِ اَتنَس أمِس ژوٗرَس ییٚلہِ نِصاب برابر گژھِ نہٕ، اگر نہٕ أمِس اَتھٕ ژَٹو، مگر یَلہٕ تہِ ترٛاوو نہٕ کِہیٖنۍ۔ أمِس دِمو بدل سزا۔ کیٛاہ دِموس؟ کانٛہہ تہِ سزا دِموس۔ سُہ سزا چھُنہٕ قرآن تہٕ حدیثس منٛز کِہیٖنۍ۔ مگر أسۍ کیٛازِ دِموس سُہ سزا؟ تِکیٛازِ اَصٕل یُس اَتنَس علت چھِ، اَتنَس اَسہِ حکمت چھِ کہِ ژوٗرَس آو اَمہِ موٗجوٗب یہِ سزا مُقرر کرنہٕ، یُتھ ژوٗر ژوٗرِ نِش باز یی۔ اگر أمِس یہِ دیٖل یی ترٛاونہٕ، تیٚلہِ کیٛاہ کرن سٲری؟ تیٚلہِ کرن سٲری ژوٗر۔ کیٛازِ دَپہِ، بہٕ ہسا بچہٕ کَمہِ نِش؟ حدٕ نِش۔ مےٚ چھِ ڈیٖل، مےٚ چھِ ڈیٖل، مےٚ چھِ وَتہٕ یَلَے۔ مگر أمِس آو اَکھ الگ سزا مُقرر کرنہٕ۔ کیٛاہ؟ یہِ آیہِ جیل تھاونہٕ۔ اَتھ کیٛاہ وَنو أسۍ؟ یہِ چھِ تۄہہِ بہٕ مثال سمجھاوان، اَتھ وَنو استحسان۔ ییٚمہِ ساتہٕ، السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. قال النبي صلى الله عليه وسلم: من يرد الله به خيرا يفقهه في الدين. اللہ تعالیٰ سٕنٛز بے شمار تعریف، ییٚمۍ وحدہ لا شریک ربن أسۍ یتھ علمی مجلس منٛز جمع کٔرۍ۔ اللہ تعالیٰ بنٲیِن پننہِ بارگاہہِ منٛز سون سمُن قبول، سون بوزُن، سون بِہُن، سون ونُن کٔرِن اللہ تعالیٰ پننہِ بارگاہہِ قبول۔ اور بیٚیہِ چھِن درود و سلام بر ذات خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ بوٗزوٕ اوٚتتھ تام اکھ اہم موضوع، اور وۄنۍ چھُ بیٛاکھ موضوع، ییٚمیُک عنوان چھُ فقہی مذاہبن ہٕنٛز تاریخ۔ تحقیق سے تحقیق۔ مذاہب کی تاریخی۔ مذاہب فقہی تاریخی تشکیل اور ارتقائی تحقیق سے تعصب تک۔ امہِ برونٛٹھ کہِ بہٕ کرٕ یہِ موضوع شروع، اللہ تعالیٰ ہن بنوو أکِس انسان سٕنٛدِ خٲطرٕ یہِ دُنیا آزمٲیشہِ ہُنٛد اکھ گرٕ۔ یہِ دُنیا چھُ چانہِ تہٕ میانہِ خٲطرٕ، یہِ چھِ آزمٲیشہِ ہٕنٛز اکھ جاے۔ اور اللہ تعالیٰ سٕنٛدۍ یِم آزمٲیش چھِ مُختٔلِف قٕسمٕکۍ۔ کینٛہہ چھِ اَسہِ باسان کہِ یِم چھِ آزمٲیشی، کینٛہہ چھَنہٕ اَسہِ باسان یِم چھِ آزمٲیش۔ اور یِمن آزمٲیشن منٛز أسۍ من حیث الامت ملوث چھِ، یِم آزمٲیشہِ اَسہِ من حیث الامت درپیش چھِ، تِمن منٛز چھِ یہِ آزمٲیش کہِ اللہ تعالیٰ ہن سوٗز یتھ کائناتس منٛز سانہِ نجات خٲطرٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شخصیت آیہِ کائناتس منٛز ژارنہٕ کمہِ خٲطرٕ؟ یۄس تہِ انسٲنیت تِہنٛدِ بعثت پتہٕ قیامت کِس صبحس تام یۄس تہِ انسٲنیت یی، اتھ انسانیتس ذریعہ نجات چھُ صرف اور صرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِکیازِ اللہ تعالیٰ ہن یۄس ہدایتٕچ کتاب نٲزِل کٔر، سۄ کتھ پٮ۪ٹھ آیہِ نٲزِل کرنہٕ؟ سۄ آیہِ نٲزِل کرنہٕ برذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے شخصیت چھِ سۄ، یہنٛدِ ذٔریعہٕ أسۍ ہٮ۪کو پرٛزنٲیِتھ کہِ اللہ تعالیٰ ہن ییٚمہِ مقصد خٲطرٕ أسۍ سٲری بندٕ دُنیاہَس منٛز أنۍ، سُہ کیٛاہ چھُ؟ وما خلقت الجن والانس الا لیعبدون۔ یہِ عبادتُک تصور ہیٚچھنایہِ اَسہِ صرف اور صرف کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ چھُ اکھ مسلم حقیقت کہِ یتھ کائناتس منٛز چھُ اَسہِ ذریعہ نجات کُس؟ صرف اور صرف محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أمِس اِنسانس، أمِس مُسلمانس چھُ پرٛٮ۪تھ کُنہِ شہس پتہٕ اکھ دُشمن۔ ان الشیطان لکم عدو۔ یہِ شیطان چھُ مُختٔلِف حربو یژھان، کوٗشِش کران، أمۍ سٕنٛز پرٛٮ۪تھ کانٛہہ ساعت چھِ آسان أتھۍ کوٗششہِ منٛز کہِ بہٕ کِتھ پٲٹھۍ کرن یہِ رۄبہٕ سُنٛد یہِ بنٛدٕ پننہِ مقصد نِش دوٗر۔ اور شیطان چھُ مُختٔلِف حربو أمِس بنٛدس اَمی منہجہِ نِش، اَمی وَتہِ نِش دوٗر کرنٕچ کوٗشِش کران۔ تِکیٛازِ مےٚ کوٚر مُلاحظہٕ پننہِ جایہِ کہِ ییٚتنَس چھِ طالبہِ علم أسۍ، مُمکِن چھُ طالبہِ علمن گژھِ اکھ مایوٗسی اکھ۔ کیٛاہ گژھِ؟ مایوٗسی۔ یِم وٕچھن اَتہِ، یہِ تہِ چھُ وَنان نیگیٹِو، یَتھ تہِ چھُ وَنان نیگیٹِو۔ کَتھ مُتعلق؟ یہِ وٕنکیٚس عالمِ اِسلامَس حال چھُ۔ یِمے کَتھٕ چھِنہ زیادٕ؟ ییٚتہِ چھِ زیادٕ کٕم کَتھٕ؟ نیگیٹِو، منفی کَتھٕ۔ ییٚتہِ چھِنہٕ پازِٹِو أسۍ بوزان کِہیٖنۍ أسۍ۔ کیٛازِ؟ یہِ چھُ وٕنکیٚس سون حال۔ أسۍ کِتھ پٲٹھۍ گژھو نہٕ مایوٗس؟ تِکیٛازِ مایوٗسی ہیٚکہِ گٔژھِتھ۔ کانٛہہ اِنسان دَپہِ، "ہے یار، اَتہِ ہا چھِ بٔڑ پریشٲنی۔ گوٚو کَتھ، بہٕ چھُس اَمہِ بغٲرٕے ٹھیٖک۔" چھُس نا؟ کانٛہہ وَنہِ، "بہٕ چھُس اَمہِ بغٲرٕے ٹھیٖک۔" نہ، اَسہِ چھُنہٕ مایوٗس گژھُن کینٛہہ، بلکہِ اَسہِ پَزِ سَمجھُن کہِ اگر چانہِ تہِ میانہِ ہدایتہٕ خٲطرٕ آیہِ یتھ کائناتس منٛز اکٲے شخصیت منتخب کرنہٕ، سُہ کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ پزِ پننِس پانس سام ہیٚنۍ، اسہِ پزِ پننِس پانس محاسبہٕ کرُن کہِ بہٕ چھُسا پننِس سیٚدِس ٹریکس پٮ۪ٹھ پکان کِنہٕ مےٚ چھُ کُنہِ جایہِ انحراف گوٚمُت۔ تِکیازِ اگر بہٕ سیٚدِس ٹریکس پٮ۪ٹھ پکان چھُس، نتیجہٕ نیرِ کہِ بہٕ واتہٕ منزلِ مقصوٗدس۔ اگر مےٚ کُنہِ جایہِ اتھ ٹریکس منٛز کُنہِ جایہِ انحراف دٔچھُن کھووُر گوٚمُت چھُ، مےٚ میلہِ سنبھلنُک موقعہٕ۔ لہذا کٔرِتھ چھَنہٕ مایوٗسی ہٕنٛز ضروٗرت کینٛہہ۔ ییٚلہِ تُہۍ مایوٗس گٔژھِو، تِکیازِ کینٛہہ چیٖز بوٗزِو تُہۍ، تُہۍ دٔپِو، "ہے، یہِ کیٛاہ اَتہِ؟ أسۍ ہے تیٚلہِ اَمہِ بغٲرٕے ٲسۍ ٹھیٖک۔" نہ، بلکہِ یہِ چھِ اَسہِ نِشاندہی کَرٕنۍ کہِ شیطانن کِتھ پٲٹھۍ چھِ پنٕنۍ زال وہٲمٕتۍ۔ أمۍ چھُ دیٖندارن تہِ کُنہِ ساتہٕ تَمہِ قٕسمُک غلبہٕ کوٚرمُت کہِ زن تہِ اوس اُمتس منٛز نبیَس پرللہٕ واریاہ زیادٕ نبی۔ ناو آیہِ نہٕ دِنہٕ کینٛہہ۔ تِم آیہِ نہٕ مینشن کرنہٕ کہِ یِم چھِ نبی، مگر قول، فعل سۭتۍ، کردار سۭتۍ آیہِ ثٲبت کرنہٕ، نہیں، اس کائنات کے اندر ایک ہی نبی نہیں ہے، بلکہ بہت سارے انبیاء۔ تِکیازِ اگر دعویٰ تِم کرن، کیٛاہ کرن؟ اگر تِم دعویٰ کرہن کہِ نسا فلٲنۍ امام چھُ، امام شافعی تہِ چھُ نبیَس برابر، کانٛہہ مانے یہِ کتھ؟ مگر شیطان چھُ، یہِ چھُ چالاک شیطان۔ أمۍ چھُ تِمن لُکن تمہِ اندازٕ تِم کتھٕ وننامژٕ، ییٚلہِ أسۍ پریکٹیکلی وٕچھان چھِ، تتہِ چھُ کٕہٕنۍ فرق باسان کینٛہہ۔ نبیَس تہٕ امام شافعیَس، امام ابو حنیفس، امام مالکس ٲس نہٕ فرق، کوئی فرق نظر نہیں آتا۔ کیٛازِ؟ وۄنۍ ٲسۍ تُہۍ بوزان، امام مالکن کیٛاہ ووٚن؟ امام مالک اوس مسجد نبویس منٛز درس دِوان اور دٔچھنہِ طرف اوس روضہ مبارک، قبر مبارک حضرت رسول کریم صلی اللہ علیہ وسلم۔ دپان اوس، "کل یؤخذ بقوله ویرد۔" یتھ کائناتس منٛز چھُ پرٛٮ۪تھ کانٛہہ انسان، ییٚمہِ سٕنٛز کتھ أسۍ ہٮ۪کو رٔٹِتھ تہِ، رد تہِ ہٮ۪کو کٔرِتھ، الا صاحب هذا القبر۔ أنٛگجہِ سۭتۍ اوس اشارٕ کران کتھ کُن؟ قبرِ مبارک۔ الا صاحب هذا القبر۔ یہِ صاحبِ قبر سُنٛد کلام ہٮ۪کو نہٕ أسۍ کُنہِ یتن رد کٔرِتھ۔ کیٛازِ؟ یہ ہمیں لینا ہی لینا ہے۔ مگر اگر یِہوے درجہٕ أسۍ وٕچھان چھِ آز نبیَس بغٲر بیٚیہِ کٲنٛسہِ انسانس میلیومُت، آپ کیا تصور کرو گے؟ یہِ چھےٚ مایوسی؟ نہ، یہِ چھَنہٕ مایوسی، اَتہِ چھُنہٕ مایوس گژھُن کینٛہہ، بلکہِ یہِ چھُ سمجھُن کہِ میں نے کلمہ پڑھا ہے، لا الہ الا اللہ محمد رسول اللہ۔ مےٚ چھُ پننِس پانس محاسبہٕ کرُن کہِ بہٕ چھُسا سیٚدِس ٹریکس پکان، بہٕ چھُسا یِہوٚے کلمہٕ عملاوان پننہِ زندگی منٛز کِنہٕ بہٕ چھُس تھوڑا سا، مےٚ چھُ کلمہٕ پوٚرمُت اکھ چیٖز اور عملاوان چھُس بیٛاکھ چیٖز۔ لہذا کٔرِتھ امہِ قٕسمہٕ، ییٚمہِ قٕسمہٕ کہِ ورکشاپ منعقد کرنس چھُ یِہوٚے فٲیدٕ آسان کہِ چونکہ وٕنکیٚس یِم تہِ فتنہٕ یتھ اُمتس درپیش چھِ، یِمن فتنن منٛز کیٛاہ چھُ یہِ؟ یتھ اُمتس منٛز یِم تہِ فتنہٕ چھِ، یِمن فتنن منٛز چھُ دیندارن خاص کر تمہِ فتنہٕ سۭتۍ واسطہٕ وٕنکیٚس پٮ۪وان کہِ یُس یہِ تقلیدُک اکھ زال آو وہراونہٕ کتھ منٛز؟ عالمِ اسلامس منٛز، ییٚمیُک ما انزل اللہ بها من سلطان، ییٚمِچ نہٕ کُنہِ جایہِ کانٛہہ دلیٖل ٲس، مگر یہِ آیہِ وٕنکیٚس فرض کرنہٕ کتھ پٮ۪ٹھ؟ یتھ اُمتس پٮ۪ٹھ، یتھ اُمتس اللہ تعالیٰ ہن اوس اکوے مقصد تھوٚومُت، وما خلقت الجن والانس الا ليعبدون۔ بہٕ سمجھاو تۄہہِ یِمن الفاظن منٛز کہِ أسۍ کمہِ خٲطرٕ آیہِ یتھ دُنیاہس منٛز؟ ژےٚ تہٕ مےٚ چھُ فردن فردن، وما خلقت الجن والانس، الجن والانس، اتھ منٛز آیہِ اولین آخرین۔ ایون کہِ یِم قیامت کِس صبحس تام جن تہٕ انسان یِن، سٲری جن تہٕ انسان چھِ اللہ تعالیٰ ہن پننہِ عبادت خٲطرٕ پٲدٕ کٔرمٕتۍ۔ ییٚلہِ أسۍ یہِ زانان چھِ کہِ سانہِ یتھ کائناتس منٛز یِنُک مقصد چھُ اکوے، کیٛاہ؟ عبادت۔ یہِ عبادت حٲصِل کرنہٕ خٲطرٕ، یہِ مقصد پوٗرٕ کرنہٕ خٲطرٕ کیٛاہ چھُ مےٚ کرُن؟ کیٛاہ چھُ کرُن؟ اَسہِ چھُ انفرٲدی طور، فردن فردن چھُ اَسہِ یہِ مقصد حٲصِل کرُن۔ اتھ منٛز گژھِ نہٕ بہٕ آسُن محتاج ییٚمہِ سُنٛد، یہِ گژھِ نہٕ آسُن محتاج میون، ہُہ گژھِ نہٕ آسُن محتاج، کیٛازِ یہِ چھِ اَسہِ فردن فردن ذمہٕ دٲری۔ کُنہِ جایہِ چھا اَسہِ اللہ تعالیٰ ہن یا قرآنِ کریٖمن ووٚنمُت کہِ یہِ وتھ ژھانڈنہٕ خٲطرٕ چھُ ژےٚ پکُن أمِس پتہٕ پتہٕ؟ ییٚتنَس چھِ أسۍ علمی مجلس منٛز، اگر کانٛہہ کتھ آسہِ، تُہۍ تھٲیزیو ذہنس منٛز، اگر تۄہہِ کُنہِ کتھِ چھُ اشکال گژھِ، تِکیٛازِ اَسہِ گژھِ آسُن، أسۍ چھِ کیٛاہ واز پران؟ اَسہِ چھُ آز اکھ ٹایٹل، اتھ ٹایٹلس منٛز چھُ اَسہِ اکھ چیٖز، مذاہب فقہیہ، تعصب سے لے کر، تحقیق سے لے کر تعصب، تعصب سے لے کر، ہاں، یا تحقیق سے لے کر تعصب تک۔ أسۍ گژھو یتھ مجلس منٛز آسٕنۍ امہِ تعصب نِش بالا تر۔ اگر نہٕ أسۍ امہِ تعصب بغٲر، اگر أسۍ امہِ تعصب بغٲر ٲسۍ، تیٚلہِ ترِ اَسہِ کتھ فکرِ۔ نتہٕ اگر مےٚ اوس، بہٕ لٔکیٖر کا فقیٖر بنیوس ییٚتنَس تہِ، بہٕ دَپہٕ یۄس کتھ ییٚمۍ ؤنۍ یا ییٚمۍ ؤنۍ، یِہوٚے چھِ یِوان۔ نہ، یہِ چھُنہٕ أکِس عقل مند انسان سٕنٛدِ خٲطرٕ شیوا کِہیٖنۍ۔ ییٚلہِ تہِ کانٛہہ اشکال پٲدٕ گژھِ، یہِ اشکال ہٮ۪کو أسۍ دوٗر کٔرِتھ، تِکیٛازِ ییٚتنَس کیٛاہ چھُ مقصد اَسہِ سارنٕے؟ أسۍ تہِ چھِ ہیٚچھان، أسۍ چھِنہٕ تۄہہِ برونٛہہ کَنہِ عٲلِم کینٛہہ، بلکہِ أسۍ چھِ طالبِ علم سٲری۔ یَتھ مجلِس منٛز چھِ أسۍ سٲری آمٕتۍ اَمہِ خٲطرٕ، ہیٚچھنہٕ خٲطرٕ۔ انشاءاللہ یِہوٚے تھاوو أسۍ اور مقصد گژھِ انشاءاللہ حٲصِل۔ تعصب بغٲر گژھِ آسُن۔ أسۍ چھِ وَنان یِہوٚے تحقیٖقَس واتو أسۍ۔ بہٕ اوسُس وَنان کہِ اللہ تعالیٰ ہَن کٔرۍ أسۍ یَتھ کائناتَس منٛز سٲری بندٕ کَمہِ خٲطرٕ پٲدٕ؟ وما خلقت الجن والانس الا ليعبدون۔ گوٚو ییٚمہِ ساتہٕ یہِ مقصد حٲصِل کرُن اَسہِ فردن فردن ذمہٕ دٲری چھِ، اتھ منٛز چھُنہٕ مےٚ بنان میانہِ خٲطرٕ جٲیز یہِ مقصد حٲصِل کرنہٕ خٲطرٕ گوٚژھُس بہٕ ییٚمِس پتہٕ پکُن، بہٕ گوٚژھُس ییٚمِس پتہٕ پکُن، بلکہِ یہِ چھُ سارنٕے خٲطرٕ یہِ مقصد عیان۔ ترکتکم علی المحجۃ البیضاء۔ اتھ منہجس منٛز، یہِ مقصد حٲصِل کرنس منٛز چھُے نہٕ ژےٚ ضروٗرتٕے، چھُے نہٕ ژےٚ ضروٗرتٕے کٲنٛسہِ پتہٕ پتہٕ پکنس۔ کیٛازِ؟ ژےٚ فرموو رسول کریم صلی اللہ علیہ وسلم، ترکتکم علی المحجۃ البیضاء لیلها کنہارها۔ لیلها، ییٚمِچ راتھ آسہِ دُہٕکۍ پٲٹھۍ روشن۔ کیا اب لگتا ہے کہ ایسے ماحول میں بھی ہمیں کسی کے پیچھے چلنا پڑے گا؟ ییٚمِچ راتھ آسہِ دُہٕکۍ پٲٹھۍ روشن اور دۄہ کیُتھ آسہِ، دۄہ آسہِ اظہر من الشمس۔ کیا ایسے ماحول میں آپ کو لگتا ہے کہ مجھے کسی کے پیچھے چلنے کی ضرورت ہے؟ کبھی نہیں۔ مگر چونکہ أسۍ کرو نہٕ اتھ حقیقتس انکار کینٛہہ، یہِ وٕنکیٚس لُکن ہٕنٛز پوزیشن چھِ۔ مےٚ ووٚن اصل مقصد کیٛاہ اوس؟ اصل مقصد اوس کہِ أسۍ گژھو فرداً فرداً اللہ تعالیٰ سٕنٛز عبادت کرٕنۍ۔ یہ چھِ میٲنۍ ڈیوٹی، مجھے کس طرح نبھانا ہے، مجھے دیکھنا ہے۔ یہ اس کی ڈیوٹی ہے، اس کو دیکھنا ہے کس طرح یہ اپنی ڈیوٹی نبھائے گا۔ چھےٚ نا؟ اتھ منٛز چھِنہٕ اَسہِ أکِس اکھ سٕنٛز ضروٗرت کِہیٖنۍ۔ مگر حالات کیٛاہ چھِ وٕنکیٚس؟ حالات کیٛاہ چھِ وٕنکیٚس؟ حالات چھِ وٕنکیٚس، اُمت چھِ گٔمٕژ منقسم دۄن فرقن منٛز، دۄن طبقن منٛز۔ اکھ طبقہٕ چھُ سُہ، ییٚمۍ یہِ مِشن اپنوو، نسا مےٚ چھُ مقصد یتھ کائناتس منٛز رۄب سٕنٛز عبادت کرٕنۍ، بہٕ کرٕ اتھ مقصدس پانے پیروی، مجھے اس میں کسی کی ضرورت۔ تِکیازِ ییٚمہِ ساتہٕ بہٕ اللہ تعالیٰ ہن کُنہِ چیٖزُک مکلف بنووُس، ذمہٕ دار بنووُس، گوٚو اللہ تعالیٰ ہن چھُ میانہِ خٲطرٕ چھُ، وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُدَّكِرٍ۔ یہِ چھُ قرآنُک چیلنج۔ ہم نے قرآن کو ہر ایک کے لیے کیا بنایا؟ آسان بنایا۔ گوٚو أمِس اِنسانَس چھُ اکھ عزم اکھ کہِ یہِ مقصد کرٕ بہٕ پانے حٲصِل۔ اَمہِ خٲطرٕ کیٛاہ چھُ کران؟ یہِ چھُ دُنیاہَس کَمٕے سَنان، یہِ چھُ دیٖنَس سَنان زیادٕ۔ دُنیا چھُنہٕ یہِ نظر انداز کران کینٛہہ۔ دُنیا نظر انداز کرُن چھُنہٕ اِسلامَس منٛز آمُت کینٛہہ، بلکہِ یَتھ دُنیاہَس منٛز چھُ اَسہِ کُس اصلی مقصد حٲصِل کرُن، ییٚمہِ خٲطرٕ أسۍ یَتھ دُنیاہَس منٛز آیہِ۔ گوٚو دُنیا تہِ چھُ اَسہِ پَکناوُن، مگر سۭتۍ سۭتۍ چھُ اَسہِ دیٖنَس منٛز تیٖژاہ زیادٕ پانے تیٲری کرٕنۍ کہِ بہٕ گوٚژھُس اَتھ مقصدس پانے حٲصِل کرُن۔ اور اَتھ مُقابل چھُ اکھ بوٚڑ بارٕ طبقہٕ اُمتُک، یِمن یہِ وَتھ رٲو۔ یِم کتھ پتہٕ لٔگۍ؟ کتھ پتہٕ لٔگۍ؟ دُنیاہس پتہٕ۔ تِمن روو کُس؟ تِمن روو اصلی مقصد۔ یہِ چھا وٕنکیٚس اُمتٕچ حال؟ وٕنکیٚس کۭتیاہ چھِ طالبِ علم؟ وٕنکیٚس کۭتیاہ چھِ تِم لوٗکھ یِمن منٛز پانس یہِ صلٲحیت چھِ کہِ تِم ہٮ۪کن پننہِ وتہِ ہُنٛد پنُن تعیُن کٔرِتھ؟ کۭتیاہ چھِ؟ 1% چھا؟ بہٕ وَنہٕ 1% تہِ چھُنہٕ کِہیٖنۍ۔ سٲرسٕے اُمتس منٛز چھُنہٕ وٕنکیٚس 1% تہِ یِم پننہِ وتہِ ہٮ۪کن پانے پٔکِتھ۔ 99% کیٛاہ چھِ؟ 99% چھِ تِم یِمن یہِ وتھ رٲومٕژ چھِ۔ ییٚلہِ کٲنٛسہِ اِنسانس وتھ آسہِ رٲومٕژ، أمِس پیٚیہِ کُنہِ ساتہٕ یاد، نا، مےٚ کیٛاہ چھُ پکُن ییٚمی وتہِ؟ تِکیٛازِ بحیثیتِ مُسلمان ما چھُ اَسہِ چارٕ اَمہِ بغٲر؟ چھا کِنہٕ چارٕ کِنہٕ نہٕ؟ مُسلمان چھُ کُنہِ نتہٕ کُنہِ رنگہِ پھسان کٲشِر پٲٹھۍ کتھ۔ نا، مےٚ تہِ چھِ کرٕنۍ عبادت۔ أمِس چھِ یاد پٮ۪وان، نہ، بہٕ تہِ چھُس اللہ تعالیٰ سُنٛد بنٛدٕ، مےٚ تہِ چھِ عبادت کرٕنۍ۔ ییٚلہِ أمِس یاد پٮ۪وان چھُ، ییٚلہِ أمِس یہِ زوٚن پٮ۪وان چھُ، أمِس چھِنہٕ پَیی آسان بہٕ کِتھ پٲٹھۍ کرٕ عبادت، بہٕ کِتھ پٲٹھۍ پکہٕ پننہِ وتہِ۔ یہِ کیٛاہ چھُ کران؟ یہِ چھُ کران کوٗشِش، یہِ چھُ رٹان تٔمۍ سُنٛد سہارٕ، ییٚمِس یہِ وتھ پَے چھِ۔ دَپان چھُس، ہے، ژےٚ چھے وتھ پَے، مےٚ تہِ پکناو پانس پتہٕ پتہٕ۔ اچھا، وۄنۍ چھِ اَتہِ زٕ طبقہٕ، چھِنہ؟ اکھ چھُ پننہِ وتہِ پانے پکان، أمِس چھِ صلٲحیت گٔمٕژ پٲدٕ، یہِ چھُ پکان پننہِ وتہِ۔ بیٛاکھ کیٛاہ چھُ؟ بیٛاکھ چھُ مجبوٗر بیٚیِس پتہٕ پتہٕ پکن وول۔ افضل کُس چھُ یِمو منٛز؟ افضل کُس چھُ؟ یُس پانے وتہِ پکان کِنہٕ یُس پتہٕ پتہٕ پکان؟ یہِ چھِ أسۍ سٲری مانان۔ یہِ چھِ أسۍ سٲری مانان کہِ افضل چھُ کُس؟ اور اس میں کوئی شک نہیں ہے۔ افضل چھُ کُس؟ ییٚمِس پننہِ وتہِ ہُنٛد پانے پاے چھُ، سُہ چھُ پکان وتہِ۔ مگر المیہ اس بات کا ہے، ییٚلہِ پتہٕ پتہٕ پکن وول ونان چھُ أمِس، کٔمِس؟ پانے یُس پتہٕ پکان، دَپان چھُس، بہٕ چھُس چانہِ کھۄتہٕ بہتر۔ کھیٚیہِ نہٕ ہُہ زہر تہٕ اَدٕ کیٛاہ گژھِ؟ یی چھا گوٚمُت؟ یی چھُ گوٚمُت وٕنکیٚس۔ وۄنۍ ٲسۍ تۄہہِ سٲنۍ فاضل سمجھاوان تقلید۔ کیٛاہ سمجھاوان؟ أسۍ وَنو أمِس عام اِنسانَس، دَپوس، ہے، ٹھیٖک حظ چھُ، ژےٚ نا اوسُے نہٕ اوٚتَس تام یہِ ہسا یہِ فِکر وِکر کِہیٖنۍ ٲس، مگر وۄنۍ کیٛاہ چھُے ژےٚ کَرُن؟ چلو پَکھ أمِس پَتہٕ پَتہٕ، پَرواے چھُنہٕ کِہیٖنۍ حظ۔ مگر کٲشِر پٲٹھۍ قٲتِل حٲجَس نہٕ۔ کیٛازِ؟ ژٕ نَے چھُکھٕے اَتھ لایق۔ ژٕ نَے چھُکھٕے نہٕ اَتھ لایق۔ ژٕ چھُکھ وَنان أمۍ سٕے اِنسانَس، ییٚمِس ژٕ پَتہٕ پَتہٕ پَکان چھُکھ، دَپان چھُس، بٕے چھُس چانہِ کھۄتہٕ بہتر۔ چھُ یہِ؟ یی چھُ وٕنکیٚس حال گوٚمُت۔ دَپوس، ہے، ژٕ پَکھ پَتہٕ پَتہٕ، پَرواے چھُنہٕ کینٛہہ۔ مگر بے سَتھ کٔرِتھ۔ ییٚلہِ ژٕ شور لاگَکھ، تیٚلہِ چھُ پَتہٕ وَنُن۔ اور اَوَے چھِ عالمِ اِسلامَس منٛز تقلید کہِ تئی، تقلید کہِ حوالہٕ زٕ خطرناک موقف۔ اکھ موقف کیٛاہ؟ دوٚپُکھ، تقلید چھِ وٲجِب۔ دوٚپُکھ، تقلید چھِ وٲجِب۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو وۄنۍ أمِس وَنُن کٔمِس؟ یُس یہِ پتہٕ پتہٕ پکن وول چھُ، یہِ چھُ وَنان پننِس رہبرس، بٕے چھُس چانہِ کھۄتہٕ بہتر۔ شرم تم کو ہے مگر آتی نہیں۔ اور پتہٕ درٛاو اتھ اگینسٹ، تِکیٛازِ ییٚلہِ چھُنہٕ آسان عمل تہٕ پتہٕ چھُ آسان ردِ عمل۔ ردِ عمل کیٛاہ درٛاو؟ ردِ عمل درٛاو تقلید چھِ حرام۔ ردِ عمل درٛاو، تِکیٛازِ اَکہِ طرفہٕ کیٛاہ آو حُکم؟ تقلید چھِ واجب۔ اور اَمہِ کِس ردِ عملس منٛز کیٛاہ؟ تقلید چھِ حرام۔ اور دۄشوٕے چھِ، اکھ چھُ مشرق تہٕ بیٛاکھ چھُ مغرب۔ أسۍ چھِ یہِ اعتراف کران کہِ اگر اُمتٕچ 98%، 99 یا 99% وَنو أسۍ، تَتھ تہِ چھِ یِمن نہٕ پنٕنۍ وَتھ پَے چھِ، پٔکِن پتھ، پٔکِن پتہٕ پتٕے، پرواے چھُنہٕ۔ مگر ییٚمہِ ساتہٕ ژٕ کٲنٛسہِ کران، ژٕ دَپکھ، "نہ سا، بٕے چھُس افضل کٔمۍ سٕنٛدِ خٲطرٕ؟" تَمہِ ساتہٕ ہم آپ کو اپنی اوقات، چھَس نا ہاوٕنۍ اوقات؟ أمِس اِنسانَس چھِنہٕ اوقات ہاوٕنۍ، ژٕ کیٛاہ وَنان ٲسۍ؟ تیری اوقات ہی نہیں ہے کہ تو اپنے آپ کو اس سے بہتر تصور کرے۔ اور یہِ چھُ اکھ سُہ آزمٲیش جس سے اُمت اس وقت دوچار۔ یہِ چھُ اکھ سۄ تلبیس یۄس ابلیسن چھِ ؤنمٕژ کٲنٛسہِ زبان، جو بولتے ہیں زبان، ہم اس میں کسی قسم کی تردد، کسی قسم کا تردد نہیں کریں گے کہ یِم انسان رۄب سٕنٛدِ وتہِ نِش، نبی سٕنٛدِ وتہِ نِش شعوراً یا غیر شعوری لُکن چھِ پھِران کُکُن؟ ائمہ کی اتباع کی طرف۔ تِکیٛازِ یتھ کائناتس منٛز چھِ اکٲے ذات یُس معصوم اوس۔ کیٛاہ اوس؟ معصوم۔ سُہ کُس اوس؟ ییٚمہِ سٕنٛدِ عصمتُک رب العالمینن اعلان کوٚر، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" أمِس بغٲر چھا، أمِس ذاتس بغٲر چھا یہِ اعلان کٲنٛسہِ مُتعلق کوٚرمُت اللہ تعالیٰ ہن؟ کسی کے متعلق۔ نہ امام شافعی کے متعلق، نہ امام احمد کے متعلق، نہ امام ابو حنیفہ کے، نہ کسی بھی امام کے متعلق ایسا حکم ہے ہی نہیں۔ گوٚو، تۄہہِ آوا سمجھ؟ یُس اَسہِ شروع چھُ کرُن کہِ تقلید تہٕ یا اتباع۔ وۄنۍ کیٛاہ وَنو أسۍ؟ اگر اِنسان سٲری بنن نہٕ، یُس 1% ووٚن نا مےٚ، سُہ کیٛاہ چھُ اُمتُک کُس طبقہٕ؟ سُہ چھُ اُمتُک سُہ طبقہٕ یُس پانے پننہِ وتہِ ہُنٛد تعین کٔرِتھ چھُ پکان حض۔ سٲری ما بنن مجتہد؟ سٲری بنن نہٕ مجتہد، مگر یہِ چھُ پتہٕ پتہٕ پکن وول کُس؟ أمِس منٛز گوٚژھ آسُن سُہ ذہن اکھ، سُہ مزاج اکھ۔ کُس مزاج؟ اجتہادُک مزاج۔ أمِس اگر کُنہِ ساتہٕ وَنہِ 10 نفر وَننَس، "بوز، ییٚمِس ژٕ پتہٕ پتہٕ پکان چھُکھ نا، أمِس تہِ نہ چھے پوٗرٕ وَتھ پَے۔" تۄہہِ چھا کَتھ سمجھ؟ اگر أمِس پتہٕ پتہٕ پکن وٲلِس وَنن نا 10 نفر، دَپنَس، "ہے، ییٚمِس ژٕ پتہٕ پتہٕ چھُکھ نا پکان، أمِس تہِ نہ چھے أمِس پوٗرٕ وَتھ پَے، یہِ کیٛاہ کران چھُ؟" ہے نہ، مےٚ چھُ پَکُن أمِس سۭتۍ پتہٕ پتہٕ۔ ہُہ تہِ گژھِ کُنہِ جایہِ کھۄڈَس۔ وہی تو ہوتا ہے نا۔ یی چھِ أسۍ سمجھاوان۔ أسۍ چھِ سمجھاوان کہِ نہ، اگر ژےٚ پتہٕ پتہٕ پکُنُے چھُے، مگر ژےٚ گوٚژھ یہِ آسُن اکھ مزاج اکھ۔ اگر نہٕ ژٕ مجتہد ہٮ۪ککھ بٔنِتھ پانہٕ، مگر اجتہادُک مزاج تھاو پانس منٛز۔ سُہ کیٛاہ گوٚو؟ سٲری ما بنن مجتہد؟ اہن حض، یُس انسان ییٚمِس نہٕ پَیی چھِ سلام رزق جرفت، تٔمِس چھِنہٕ تِتہِ پَیی حض۔ ییٚتہِ چھِ بچہِ پران، گۄڈٕنیتھ کیٛاہ چھِ پران؟ الف زبر آ، بے زبر با، تے زبر تا، چھِ نا پران؟ پتہٕ چھِ پران سُہ سلام رزق جرفت۔ یہِ چھا پران؟ یہِ چھِنا پران سُہ نورانی قاعدٕ؟ اَتھ منٛز چھِنا اَمہِ مدرسہٕ، ییٚلہِ نہٕ یِم تہِ پٔرۍمٕتۍ چھِ۔ گوٚو، یہِ چھُ کٲشِر پٲٹھۍ، یہِ چھُ موٚنٛڈ حض۔ مگر أمِس منٛز کیٛاہ ہٮ۪کو أسۍ بنٲیِتھ؟ گوٚبرا، ژٕ تھاو مزاج کمیُک؟ اجتہادُک۔ مجتہد مہ بن، نہ چھِ ژےٚ منٛز سۄ صلٲحیت، مگر اجتہادُک مزاج حض۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو ییٚمہِ ساتہٕ ژےٚ پَے لَگہِ، ژےٚ چھِ 10 نفر اَکہِ طرفہٕ وَنان، "ہے، یہِ نا لَگی نہٕ ژےٚ رہبری خٲطرٕ کِہیٖنۍ حض۔" یا أمِس ہا چھِ فلٲنۍ جایہِ، أمِس ہا چھِ أکِس جایہِ وَتھ ترٛٲومٕژ۔ تَتٮ۪تھ کیٛاہ گوٚژھ آسُن أمِس مزاج؟ یہِ گوٚژھ ٹھہرُن۔ اما یِم لُکھ چھا پاگل گٔمٕتۍ، یِم کیٛاہ وَنان؟ مگر پرابلم کتہِ نَس چھِ؟ پرابلم چھِ ییٚمہِ ساتہٕ کہِ سارنٕے ہٕنٛز کتھ چھِ کران نظر انداز، نہ سا، مےٚ چھُ پکُن ییٚمہِ سۭتۍ پتہٕ پتہٕ۔ یہِ چھُس بہٕ پننٮ۪ن عام الفاظن منٛز تۄہہِ سمجھاوان، یُس وٕنکیٚس اُمتس اَسہِ اشکال چھُ۔ نتہٕ چھُنہٕ اتھ منٛز کانٛہہ شک کہِ چڑھتے سورج کی طرح، یِتھ پٲٹھۍ دۄہ تہٕ راتھ چھُنہ یِوان حض، اتھ کرو أسۍ انکار؟ وٕنکیٚس چھِ راتھ، پتہٕ کیٛاہ یی؟ پتہٕ یی دۄہ، امہِ پتہٕ کیٛاہ یی؟ پتہٕ بیٚیہِ راتھ حض۔ یہِ چھِ دۄہ راتُک گردش یِتھے پٲٹھۍ۔ اس جیسی حقیقت کیا ہے کہ اس وقت عالم اسلامی کے اندر مذاہب فقہیہ موجود ہے۔ کیا ہے؟ چھِنا فقہی مذاہب؟ انکار کرے کانٛہہ؟ انا أسۍ ناو أسۍ تہِ دَپان ہے نہ، یہِ حنفی مذہب چھُ یی نہٕ، شافعی مذہب چھُ یی نہٕ، أسۍ کروا انکار؟ ہمارے انکار کے باوجود بھی ہم اس کا انکار نہیں کر سکتے۔ مگر وۄنۍ کیٛاہ چھُ واتنس؟ کیٛاہ بہٕ چھُسا شرعی طور مکلف کہِ بہٕ گوٚژھُس شافعی بنُن، حنفی بنُن، حنبلی بنُن، کہِ بہٕ گوٚژھُس بنُن نبی سُنٛد اُمتی؟ کانٛہہ وَنہِ ہے نسا، کیٛاہ امام شافعی یا امام ابو حنیفہ سٕنٛز وَتھ چھا الگ تہٕ نبی سٕنٛز وَتھ چھا الگ؟ ہاں؟ أسۍ وَنو وَتھ چھِنہٕ الگ الگ، مگر کُنہِ ساتہٕ ہیٚکہِ ٲسِتھ الگ۔ کُنہِ ساتہٕ کیٛازِ اگر مےٚ ووٚن نسا امام شافعی، امام ابو حنیفہ چھِ سۄے حیثیت یۄس حیثیت نبیَس چھِ، تیٚلہِ کیٛاہ فرق گوٚو؟ أتی چھِ پرابلم۔ پرابلم کتہِ چھِ؟ ییٚمہِ ساتہٕ ژٕ پرٛٮ۪تھ کٲنٛسہِ امامس سُے درجہٕ دِکھ، ییٚمیُک سُہ مستحق چھُ۔ اگر ژےٚ امامس درجہٕ دیُتُتھ نبی سُنٛد، یِہوٚے چھِ چانہِ گُمرٲہی ہٕنٛز علامت۔ اور یہِ چھُ وٕنکیٚس عالم اسلام، وٕنکیٚس عالم اسلام چھُ وٕنکیٚس امچی پریشٲنی منٛز مبتلا۔ مبتلا کرن وٲلۍ کٕم تہِ چھِ؟ اوے ووٚن اَسہِ کہِ ییٚمہِ ساتہٕ فقہی مذاہب تشکیل آیہِ، ییٚمہِ ساتہٕ فقہی مذاہب دُنیاہَس منٛز وجوٗدَس منٛز آیہِ، تِکیٛازِ أسۍ چھِ وٕچھان کہِ نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس دورَس منٛز ٲسۍ سٲری لُکھ، کٕم لُکھ ٲسۍ؟ صحابہ۔ صحابن اگر کُنہِ قٕسمُک کانٛہہ اشکال اوس پٲدٕ گژھان، کانٛہہ کتھ ٲس نہٕ سمجھ یِوان، تِم ٲسۍ پرٛژھان کٔمِس؟ سیوٚدُے حضرت رسول کریم صلی اللہ علیہ وسلم۔ اگر نہٕ تِمن پَے آسہِ ہا، تِم ٲسۍ کران انتظار کَمہِ؟ تُہۍ وٕچھِو قرآنس منٛز کۭتیاہ چھِ تِم الفاظ، یسألونک، یسألونک، یسألونک۔ چھِ حض؟ یستفتونک۔ یِم کیٛاہ چھِ؟ یِم کیٛاہ عبارات چھِ؟ یِم عبارات چھِ کہِ اتنس چھُ صحابو سوال کوٚرمُت رسول کریم صلی اللہ علیہ وسلم، اور تِمن ٲس نہٕ تمہِ ساتہٕ پَے، یوٚتتھ تام تِمو وحی ہُنٛد انتظار کوٚر۔ تمہِ کِس جوابس منٛز کوٚر اللہ تعالیٰ ہن قرآن نٲزِل۔ گوٚو صحابن کیٛاہ ٲسۍ سورسز آف فقہ یا سورسز آف دین کیٛاہ ٲسۍ؟ قرآن تہٕ حدیث۔ یِمے زٕ سورسز ٲسۍ، یِمے زٕ مصدر ٲسۍ کافی کٕمن خٲطرٕ؟ صحابن خٲطرٕ قرآن تہٕ حدیث۔ البتہ أسۍ چھِ وٕچھان واریاہن جاین چھِ رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابن امہِ قٕسمٕچ ٹریننگ دِژمٕژ، امہِ قٕسمٕچ تدریب دِژمٕژ، امہِ قٕسمٕچ تِمن منٛز سُہ ہُنر پٲدٕ کرنٕچ کوٗشش کٔرمٕژ کہ آنے والے وقت میں گژھن یِم مسلمان قرآن حدیث علاوٕ، قرآن تہٕ حدیث معیار بنٲوِتھ اجتہاد کرٕنۍ۔ بہٕ دِمہٕ اکھ زٕ مثال۔ اکھ لڑکی آیہِ، اکھ خاتوٗن آیہِ در خدمت رسول کریم صلی اللہ علیہ وسلم۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ان ابی، میون بب صٲب، یہِ چھُ معذور۔ کیٛاہ چھُ؟ جسمٲنی طور چھُ یہِ معذور، سُہ ہیٚکہِ نہٕ سوارِ پٮ۪ٹھ بِہِتھ کینٛہہ۔ میون باب صٲب ہیٚکہِ نہٕ سوارِ پٮ۪ٹھ، اور چوٗنٛکہِ مدیٖنہٕ پٮ۪ٹھ چھُ گژھُن مکۃ المکرمہ حج کرنہٕ خٲطرٕ، میٲنِس مٲلِس چھُنہٕ سوارِ پٮ۪ٹھ بیٚہنُک طاقت، کیٛازِ؟ سُہ چھُ جسمٲنی طور معذور۔ افأحج عنہ، کیٛاہ بہٕ کرا پننِس مٲلۍ سٕنٛدِ بدلہٕ حج؟ خاتوٗن کیٛاہ چھِ پرٛژھان؟ مول چھُ معذور جسمٲنی طور، بہٕ کرٕ ہا اَہنٛدِ بدلہٕ حج۔ کیٛاہ وسیا نکھٕ کِنہٕ نہٕ؟ اگر تۄہہِ تہِ یی اَمہِ قٕسمُک سوال یی کرنہٕ، تُہۍ کیٛاہ ؤنِو سوال جواب؟ ہاں یا نہ؟ یُتُے چھا جواب؟ یُتُے بنیا جواب؟ ہاں یا نہیں؟ مگر وٕچھِو نبی کریم صلی اللہ علیہ وسلم کیٛاہ چھُ کوٚرمُت اسلوب اختیار۔ أرأيت لو كان على أبيك دين فقضيته۔ فرمٲیس، تمہارا کیا خیال ہے، اگر تمہارے باپ کے اوپر قرضہ ہوتا، اگر چٲنِس مٲلِس قرضہٕ آسہِ، پتہٕ کرکھ ژٕ سُہ قرضہٕ ادا، کیٛاہ سُہ قرضہٕ وسیا نکھٕ؟ لڑکی کس کے بارے میں پوچھ رہی ہے؟ لڑکی پوچھ رہی ہے حج کے بارے میں، بہٕ ہٮ۪کا پننِس مٲلِس سٕنٛدِ بدلہٕ حج؟ رسول کریم صلی اللہ علیہ وسلم کیٛاہ فرمان أمِس؟ قرضٕچ۔ اگر ہسا چٲنِس مٲلِس پٮ۪ٹھ قرضہٕ آسہِ، ژٕ والکھ سُہ قرضہٕ نکھٕ، نکھٕ وسہِ؟ اہن حض وسہِ نکھٕ۔ فدین اللہ احق ان یقضى۔ گوٚو یِتھ پٲٹھۍ مخلوق سُنٛد قرضہٕ نکھٕ وسہِ، تِتھے پٲٹھۍ وسہِ رۄب سُنٛد قرضہٕ تہِ۔ یہاں انسان کا قرضہ ہے دنیاوی قرضہ، اور یہاں اللہ کا قرضہ ہے حج۔ تُہۍ وٕچھِو جواب کیٛاہ چھُ ڈِفرنٹ، چھُنہ؟ جواب کیٛاہ گوٚژھ آسُن مختصر؟ ہاں یا نہیں۔ مگر وٕچھِو ٹریننگ کیٛاہ چھِ؟ ٹریننگ چھِ کہِ نبی کریم صلی اللہ علیہ وسلم چھِ أمِس خاتوٗنہِ برونٛٹھ کنہِ سۄ صوٗرت پیش کران، یعنی صوٗرتُک أمِس پَے چھِ۔ کۄس صوٗرت؟ اگر بہٕ مٲلۍ سٕنٛدِ بدلہٕ قرضہٕ والہٕ نکھٕ، سُہ وَسہِ نکھٕ۔ سُہ چھُنہ وَنان پانَے کران اعتراف۔ گوٚو یہِ صوٗرت چھِ أمِس معلوٗم۔ اور یَتھ صوٗرتَس مُتعلق یہِ خاتوٗن پرٛژھان چھِ، تَمیُک چھُنہٕ أمِس حُکُم معلوٗم۔ أسۍ چھِ وَنان عربی پٲٹھۍ قیاس، کہ آپ کے پاس ایک صورت ہے، ایک مسئلہ ہے، جس کا حکم آپ کو پتہ نہیں ہے، لیکن اسی جیسی آپ کے پاس ایک صورت ہے جس کا حکم معلوم ہے۔ آپ مجہول صورت کو، ژٕ چھُکھ تُلان سۄ صورت ییٚمِچ نہٕ ژےٚ پَے چھے، یہِ صورت چھُکھ تُلان ترٛاوان کَتھ پٮ۪ٹھ؟ یَتھ پٮ۪ٹھ۔ یُس حُکُم یَتھ چھُ، سُے چھُکھ دِوان۔ یہی قیاس۔ قیاس کیٛاہ چھُ؟ اَتھ منٛز کیٛاہ پیوٚو کَرُن اِنسانَس؟ اَتھ منٛز پیوٚو کَرُن اِنسانَس اجتہاد۔ اَتھ منٛز پیوٚو کَرُن اِنسانَس اجتہاد۔ اَکھ صحابی آو، اَکھ صحابی آو، أمۍ ووٚن ماہِ صیام کٮ۪ن روزن مُتعلق، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض کوٚر پننہِ خاندارنہِ بوسہٕ روزٕ کٮ۪ن حالتن منٛز۔ کیٛاہ میانہِ روزٕ چھا برابر کِنہٕ مےٚ پھٕچہِ روزٕ؟ واریاہ مثال چھِ اَسہِ، چوٗنٛکہِ وقت چھُ اجازت دِوان ییٚتنَس، بہٕ وَنہٕ زٕے مثال۔ اَکھ مثال ؤنۍ مےٚ، بیٛاکھ مثال کیٛاہ چھُ؟ صحابی آو، أمۍ کیٛاہ اوس کوٚرمُت؟ أمۍ اوس ماہِ رمضان کٮ۪ن روزن منٛز، روزٕ کٮ۪ن حالتن منٛز پننہِ خاندارنہِ بوسہٕ کوٚرمُت۔ یہِ آو پرٛژھنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ مےٚ چھا روزٕ برقرار کِنہٕ مےٚ پھٕچہِ روزٕ؟ اَتھ کیٛاہ اوس جواب؟ اہن حض، ژےٚ چھے روزٕ برقرار یا ژےٚ چھے نہٕ روزٕ برقرار؟ یی اوسا سوالس جواب؟ یا یہِ تہٕ نتہٕ یہِ۔ فرمٲیِس، "أرأيت لو تمضمضت؟" چون کیٛاہ خیال، اگر ژےٚ کۄلکس کٔرٕتھ، روزٕ کٮ۪ن حالتن منٛز اگر ژٕ کۄلکس کرکھ، گوٚو آب ووت نہٕ ژےٚ ٲسس منٛز، روزٕ پھُٹنا کِنہٕ نہ؟ یہِ چھِ أمِس پَے، أمِس صحابیَس چھِ پَے کہِ کۄلکس کرنہٕ سۭتۍ چھُنہٕ روزن دوران روزٕ پھُٹان کینٛہہ۔ أمۍ ووٚن، روزٕ پھُٹن نہٕ کِہیٖنۍ۔ ہُتھ وَنٮ۪س نہٕ جواب کینٛہہ، کیٛازِ أمِس میلیو جواب پانے۔ گوٚو، یۄس صوٗرت أمِس پَے ٲس نہٕ، تَمیُک جواب کَتہِ تہِ دِہَس؟ تَتھ صوٗرتَس منٛز یۄس أمِس پَے ٲس، أتھۍ چھِ وَنان قیاس۔ یہِ چھُنہٕ یہِ قیاس تٔتھی گژھان کینٛہہ، اَمہِ پٮ۪ٹھ پٮ۪وان اِنسانَس عقل لڑاوٕنۍ۔ ژےٚ چھی فقہ اسلامیَس منٛز کانٛہہ تہِ صوٗرت یی ژےٚ پیش، ژےٚ یی کانٛہہ تہِ صوٗرت پیش، ژےٚ چھی ژھانٛڈُن فقہ اسلامی کِس ذخیرس منٛز، اما کانٛہہ صوٗرت ما چھِ اَتھ مُتعلق یۄس مےٚ واٹھ چھِ دِوان۔ بہٕ دِمہٕ تۄہہِ اَکھ مثال اَکھ حض۔ تُہۍ چھِو گژھان کُنہِ ریسٹورنٹس منٛز، تۄہہِ چھُ آسان کانٛہہ چیٖز کھیوٚن حض۔ یُتھُے اِنسان ژاو ریسٹورنٹس منٛز، یہِ چھُ ژھانٛڈان گۄڈٕنیتھٕے مینیوٗ۔ چھُنہ ژھانٛڈان؟ تَتھ تہِ آسہِ لیکھِتھ آسان۔ ورایٹی آسان یَپٲرۍ تہٕ یَپٲرۍ آسان پرٛایس۔ ژےٚ یوٗتاہ چندس منٛز گرمی چھے، تیوٗتاہ چھُکھ منٛگان۔ کیٛاہ؟ تہِ چھُکھ وَنان تٔمِس، ہے، وَلہٕ ژٕ اَن سا سورُے۔ سورُے ما چھِ منٛگان أسۍ؟ وٕنکیٚس چھِ دُنیاہَس منٛز واریاہ ہوٹل تِم، یَتھ أسۍ وَنان چھِ اوپن بوفے۔ کٔشیٖرِ منٛز چھُنہٕ وٕنہِ یہِ رٮ۪واج کینٛہہ، البتہ ییٚتنَس فایو سٹار ہوٹل چھِ آسان یا واریاہَن مُلکَن منٛز چھُ وٕنکیٚس یہِ رٮ۪واج درٛامُت اوپن بوفے۔ اَتہِ کیٛاہ چھُ آسان؟ اَتہِ چھُ آسان، مثلاً، ژٕ کَرَکھ برٛیک فاسٹ، ژٕ کَرَکھ لنچ، ژٕ کَرَکھ ڈِنر، اَتھ چھِ آسان مُختٔلِف ریٹ۔ مثال کے طور پر، ژےٚ چھُے لنچ کَرُن، اَتہِ چھِ ریٹ لٔگِتھ 2000 رۄپیہِ پٔر ہیڈ۔ 2000 رۄپیہِ۔ ژٕ آکھ ژٕ اَندَر، یہِ ژےٚ مرضی گٔے، یہِ اَتہِ ایویلیبل آسان چھُ، اَتہِ چھُنہٕ ژےٚ یِوان پرٛژھنہٕ ژٕ کوٗتاہ تُلَکھ، ژٕ کوٗتاہ کھٮ۪کھ، بلکہِ اَتہِ چھُے ژےٚ دروازَس پٮ۪ٹھ دیُن کیٛاہ؟ 2000 رۄپیہِ۔ وۄنۍ چھِ أڑۍ کھٮ۪وان زیادٕ، أڑۍ چھِ کھٮ۪وان۔ چوٗنٛکہِ مےٚ ووٚن، کٔشیٖرِ منٛز چھُنہٕ کُنہِ جایہِ اوپن بوفے۔ چھا کُنہِ جایہِ؟ کُنہِ جایہِ چھا بوفے؟ ییٚتہِ چھِ خانٛدرَن منٛز کران، کُنہِ جایہِ تَتھ چھِ گژھان لوٗٹھ حض۔ کٲشِرۍ نِن چندن منٛز بٔرِتھ، اگر آسہِ تہِ۔ اَوَے چھِنہٕ کٔشیٖرِ منٛز، نَتہٕ چھُ واریاہَن جایَن وٕنکیٚس یہِ اوپن بفے سسٹم۔ کٔشیٖرِ منٛز چھُنہٕ اَمہِ موٗجوٗب پٮ۪وان، تِکیٛازِ کٲشِرۍ چھِ پَے، یِم گٔے بَلاے۔ یِم نِن چندن منٛز بٔرِتھ حظ۔ بیٚیہِ تُلن یِم لِفاف سۭتۍ۔ بہرحال، وَنُن چھُ یہِ کہِ یہِ چھُ وٕنکیٚس عالمس، دُنیاہَس منٛز چلان یہِ اوپن بفے سسٹم۔ ییٚمہِ ساتہٕ یہِ دُنیاہَس منٛز نوٚو گوٚو انٹروڈیوس، چوٗنٛکہِ اَتھ منٛز کیٛاہ اِشکال چھُ؟ اِشکال چھُ کہِ اگر ژٕ کُنہِ جایہِ ہوٹلَس منٛز اَژان چھُکھ، ژےٚ چھُے مینیو آسان برٛونٛہہ کَنہِ، ژٕ چھُکھ یہِ منٛگان، یَتھ چھِ آسان ریٹ ییٖژاہ۔ گوٚو، ژٕ چھُکھ تیُتُے پونٛسہٕ دِوان، یوٗتاہ ژےٚ کھیوٚوتھس۔ مگر اَتہِ کیٛاہ چھُ گژھان حظ؟ اوپن بفیس منٛز اَکھ چھُ کھٮ۪وان میٚنہِ پٮ۪ٹھ ٹھیٖک ٹھاک، بیٛاکھ کھیٚیہِ کَمٕے حظ۔ مگر پونٛسہٕ چھِ دِوان۔ اَتھ کیٛاہ شرعی حُکم؟ ییٚمہِ ساتہٕ اہلِ علمن برونٛہہ کنہِ یہِ صوٗرت پیش آیہِ کرنہٕ، چوٗنٛکہِ اَتھ چھُنہٕ قرآن حدیث منٛز جواب نیران کِہیٖنۍ، ڈائریکٹ چھُنہٕ اَتھ جواب نیران۔ مگر اہلِ علمن میلے اکھ صوٗرت تتھ دورس منٛز، یتھ دورس منٛز عراقس منٛز، بغدادس تہٕ شامس منٛز ٲسۍ آسان حمامات۔ کیٛاہ چھِ آسان؟ حمام چھُ آسان اصلی، اتھ چھِ ونان گرم آب، ییٚتہِ گرم آب آسہِ۔ بس آز چھِ اَسہِ مسجدِ منٛز حمام۔ کیٛاہ چھُ؟ اَتہِ کیٛاہ چھُ آسان ونٛدس منٛز؟ اَتہِ چھُ آسان گرم آب، تَتہِ چھِ آسان یِم حمام پوترِ، اَتہِ چھِ کران پتہٕ گرمی۔ یِتھے پٲٹھۍ اوس بغدادس منٛز تہٕ شامس منٛز، ییٚتہِ سرد مُلک چھِ، ونٛدس منٛز یا عام دۄہن تہِ حمام کھُلمٕتۍ لُکو آسان۔ کیٛاہ کھُلمٕتۍ؟ اَتہِ ٲسۍ آسان لُکھ، تِم ٲسۍ آسان سرٛان کران، پتہٕ ٲسۍ کران وُشنیر تہِ۔ اَتہِ ٲس آسان ٹِکٹ، قۭمتھ اوس آسان سارنٕے اَکُے۔ وۄنۍ چھُ کانٛہہ کران 10 بالٹی تہِ استعمال، کانٛہہ چھُ کران زٕے بالٹی، مگر قۭمتھ اوس آسان۔ اور تَمہِ ساتہٕ چھُ تَمہِ وقتہٕ کیو علماو اتفاق کوٚرمُت اَتھ پٮ۪ٹھ کہِ ریٹ ہسا ہیٚکہِ ٲسِتھ کُنی، البتہ آب ہٮ۪کن کٔرِتھ مُختٔلِف سۭتۍ۔ گوٚو اَتھ پٮ۪ٹھ کیٛاہ گوٚو؟ اور بوفیا سسٹم تہِ چھُ برابر تی۔ گوٚو أزکیو علماو دیُت بوفیا سسٹمس کُس حُکم، جو آلریڈی فقہ اسلامی کے اندر موجود چھِ۔ اگر نہٕ وۄنۍ ژےٚ میٲنۍ پٲٹھۍ ژےٚ زانٛہہ آسٮ۪تھ بوٗزمُت، تۄہہِ منٛز کۭتیاہ بوٗز وٕنکیٚس یہِ مثال؟ پننیو علماء بغٲر کۭتیاہ بوٗز؟ گوٚو ییٚمہِ ساتہٕ علماءن ڈیوٹی چھِ آسان، تِم کیٛاہ کران چھِ؟ تِم چھِ ژھانٛڈنٕچ کران کوٗشِش کہِ کیٛاہ فقہس منٛز چھا اَسہِ میلان یہِ صوٗرت؟ وہ اس صورت کو اس صورت کے ساتھ ملاتے ہیں اور یہی کیا کہلاتا ہے؟ یہِ ما چھِ بادام کھیٚنۍ ما چھِ یہِ؟ ما چھِ ڈراے فروٹ کھیٚنۍ ما چھِ یہِ؟ بلکہِ اَمہِ کھۄتہٕ کیٛاہ چھِ کران؟ محنت۔ وننُک مقصد چھُ کہِ نبی کریم صلی اللہ علیہ وسلمو چھِ پننٮ۪ن اُمتین ٹریننگ دِژمٕژ کہِ ییٚمہِ ساتہٕ تۄہہِ کُنہِ ساتہٕ کانٛہہ مسلہٕ پیش یی، ییٚلہِ نہٕ تۄہہِ قرآن تہٕ حدیثس منٛز ڈائریکٹ یِن مسلہٕ میلہِ، تیٚلہِ کیٛاہ کٔرِو تُہۍ؟ اجتہاد۔ اور حدیث معاذ رضی اللہ تعالیٰ عنہ، اگرچہ سندن سُہ ضعیف چھُ، مگر تتھ پٮ۪ٹھ چھُ یعنی اُمتٕچ عمل روٗزمٕژ، اور یہِ چھُ اسلام کٮ۪ن اصوٗلن منٛز اکھ اصوٗل بنان۔ ییٚتٮ۪تھ چھِ اَسہِ ایکسپرٹ سٲنۍ ڈاکٹر عبدالحمید بٹ صٲب، یِم حدیث منٛز ایکسپرٹ چھِ، کہِ اتھ حدیثس پٮ۪ٹھ کۭژاہ عمل چھِ عالمِ اسلامس منٛز روٗزمٕژ، یتھ منٛز نبی کریم صلی اللہ علیہ وسلمو معاذ رضی اللہ تعالیٰ عنہ سُنٛد یہِ کلام برقرار تھوٚو کہِ بہٕ ہسا کرٕ اجتہاد واللہ اعلم۔ اگر نہٕ بہٕ قرآنس منٛز وٕچھِ کانٛہہ چیٖز، حدیثس منٛز کانٛہہ وٕچھِ کانٛہہ چیٖز، تَمہِ پتہٕ کیٛاہ کرٕ؟ اجتہد رأیی ولا اعلم۔ اور اَوَے چھِ أسۍ وَنان کہِ ییٚمہِ ساتہٕ وۄنۍ عالمِ اسلامس منٛز برونٛٹھ کُن پٔکۍ اَسہِ، مثلاً صحابن ہٕنٛدِ دورس منٛز، صحابن منٛز اوس نہٕ زیادٕ اختلاف کِہیٖنۍ حظ، تِکیٛازِ تِم ٲسۍ سورُے سمجھان، تِمن اوس آلریڈی گایڈنس دِژمٕژ رسول کریم صلی اللہ علیہ وسلم کٔرمٕژ۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ نبی کریم ییٚمہِ دُنیا منٛز درٛاے، وۄنۍ چھُ صحابن یہِ علم تُجمُت۔ اور اَمہِ پتہٕ یِم دیٖنس منٛز ژاے، تِمن کیٛاہ چھِ أسۍ وَنان؟ تابعین۔ چونکہ یِم تابعین ٲسۍ، یِمن تابعیٖنن ضروٗرت ٲس کہِ أسۍ ہسا ہیٚچھو دیٖن، أسۍ ہیٚچھو دیٖن۔ یِم ٲسۍ یا تہِ تِمن صحابن نِش گژھان، یِم یِہنٛدٮ۪ن مُلکن منٛز ٲسۍ آسان، تِکیٛازِ أسۍ چھِ وٕچھان تاریٖخس منٛز، ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم ییٚمہِ دُنیا منٛز درٛایہِ، اکثر صحابو چھُ مکہ مدینہ ترٛوومُت۔ تِم کوٚت گٔے؟ تِم گٔے دُنیاہی اسلامس، یہِ دُنیاہس منٛز فتوحاتن خٲطرٕ، جہاد کرنہٕ خٲطرٕ۔ واریاہ کم چھِ روٗدمٕتۍ کتہِ؟ مدیٖنس منٛز۔ مگر امہِ ساتہٕ یِم تہِ تابعین ٲسۍ اسلامس منٛز دٲخل گژھان، یِمن ہُنٛد سورس کیٛاہ اوس آسان؟ یِمن ہُنٛد سورس اوس آسان یِم صحابہٕ۔ مثلاً أسۍ چھِ وٕچھان کہِ عراقس منٛز چھُ اکھ انسٹیٹیوٹ قٲیِم گوٚمُت گۄڈٕنِکِس مرحلس پٮ۪ٹھ، تابعین تہٕ صحابن دورس منٛز، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ گوٚو یِم تہِ احادیث پاے ٲسۍ کٔمِس؟ عبداللہ بن مسعودس۔ یِمے بنے سورس کٕمن خٲطرٕ؟ عراق کٮ۪ن خٲطرٕ۔ صرف اوس عراق کٮ۪ن لُکن بنان سورس بڑان، ییٚمہِ ساتہٕ تِم مکہ مدینہ ٲسۍ یِوان حج کرنہٕ خٲطرٕ۔ تِکیٛازِ اَتہِ ٲسۍ آسان تَتہِ کٮ۪ن علماہن، یِم تہِ بیٚیہِ دُنیاے اسلام پٮ۪ٹھ ٲسۍ آسان علماء آمٕتۍ، تِم ٲسۍ سمکھان تِمن حجس دوران تہٕ تِمن ٲس لگان، مگر سٲری لُکھ ما ٲسۍ آسان، سٲری لُکھ ما ٲسۍ یِوان مکہ مدینہ حج کرنہٕ خٲطرٕ؟ بیٚیہِ ییٚمِس موقعہٕ اوس میلان۔ یا علماء ٲسۍ پننہِ طرفہٕ، تِم ٲسۍ عراقس منٛز تہِ علم ہیٚچھان، تِم ٲسۍ مکہ تہِ گژھان، تِم ٲسۍ مدینہ تہِ گژھان، تِم ٲسۍ باقین جاین تہِ گژھان۔ اور أسۍ چھِ وٕچھان، أتھۍ دورس منٛز چھُ مدیٖنس منٛز اکھ انسٹیٹیوٹ قٲیِم گوٚمُت، ییٚمیُک فاؤنڈر اوس زید بن ثابت تہٕ بیٚیہِ عبداللہ بن عمر رضی اللہ عنہما۔ مکہس منٛز تہِ چھُ یِتھے پٲٹھۍ اکھ انسٹیٹیوٹ قٲیِم گوٚمُت، ییٚمیُک فاؤنڈر اوس عبداللہ بن عباس رضی اللہ عنہ۔ ییٚمہِ ساتہٕ یِم انسٹیٹیوٹ قٲیِم گٔے، یِمن انسٹیٹیوٹن منٛز کیٛاہ چھُ گژھان؟ یِم تہِ تابعین، یِم تہِ اَمہِ ساتہٕ طالبِ علم ٲسۍ آسان، تِم ٲسۍ یِمنٕے انسٹیٹیوٹن منٛز یِوان اور اَتہِ ٲسۍ علم حٲصِل کران۔ ییٚمِس نہٕ پہنچ ٲس آسان، سُہ اوس پننِس پننِس علاقس منٛز موٗجوٗد صحابیَس نِش علم حٲصِل کران۔ اور أسۍ چھِ سٲری زانان کہِ یہِ چھُنہٕ ضروٗری کینٛہہ کہِ پرٛٮ۪تھ کٲنٛسہِ صحابین کیٛاہ آسہِ سورُے کینٛہہ احادیث ہُنٛد ذخیرٕ بوٗزمُت یا زونمُت کٔمِس نِش؟ رسول کریم صلی اللہ علیہ وسلم۔ اور ییٚمہِ ساتہٕ پتہٕ یہِ کتھ تھٲیزیو یاد کہِ یہِ چھُنہٕ ضروٗری کہِ پرٛٮ۪تھ کٲنٛسہِ صحابیس کیٛاہ آسہِ سورُے حدیثُک ذخیرٕ پاے۔ چھا؟ پرٛٮ۪تھ کٲنٛسہِ صحابیس ٲسا سٲرٕے حدیث ذخیرٕ پاے؟ نہیں۔ گوٚو اوے ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ کہِ یُس صحابی یتھ علاقس منٛز اوس، تتہِ کٮ۪ن لوٗکن اوس سورس کُس؟ سُے صحابی۔ اور یِم تِم احادیث تِمن لوٗکن وٲتۍ، نتیجہ درٛاو کہِ تِم لوٗکھ ٲسۍ زیادٕ کران عمل، الا اگر کٲنٛسہِ تمہِ علاقہٕ کِس لوٗکھ، کٲنٛسہِ انسانس موقعہٕ میلے، یہِ اوس مکہ گژھان، مدینہ گژھان، اتہِ اوس یہِ باقی صحابن نِش سمکھان، یہِ اوس تتٮ۪س بیٚیہِ ہن ہیٚچھان۔ نتہٕ کیٛاہ اوس آسان علم محدوٗد۔ اور اتھ زمانس منٛز ہیوٚتُن اختلاف بڑُن۔ اتھ زمانس منٛز ہیوٚتُن اختلاف بڑُن۔ اور یِہوٚے اختلاف اوس امہِ برونٛٹھ سبب، ییٚمہِ ساتہٕ عثمان رضی اللہ تعالیٰ عنہن سٲری قرآن، یعنی تِم قرآن یِم صحابہ نِش ٲسۍ، تِکیٛازِ أکِس ٲس اکھ قرات، بیٚیِس ٲس بیٛاکھ قرات۔ تٔمۍ دوٚپ، بہٕ ہسا یُس عالم اسلامس منٛز ہیٚکہِ فتنہٕ پھُرِتھ، تو اور عثمان رضی اللہ تعالیٰ عنہن کرنوو سُہ قرآن پرنٹ یُس کس نِش اوس؟ یُس ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس جمع کوٚرمُت۔ اور یہِ گژھِ تۄہہِ یاد تھاوُن، اصلی یُس قرآن جمع کوٚر، سُہ کٔمۍ کوٚر؟ ابو بکر صدیق۔ نسخہ آو بناونہٕ ابو بکر صدیقس نِش۔ اور سُہ نسخہٕ اوس پتہٕ کٔمِس نِش؟ عمر فاروق رضی اللہ تعالیٰ عنہ۔ اور عمر فاروق سٕنٛدِ شہادت پتہٕ آو سُہ نسخہٕ دِنہٕ کٔمِس نِش؟ حضرت حفصہ رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ عثمان رضی اللہ تعالیٰ عنہ شکایت مِلے کہِ یِم روٗسٕکۍ یِم ایریا چھِ، اتہِ یِم مسلمان ٲسۍ جہاد کران، اتہِ ہسا چھِ مسلمان پانہٕ ؤنۍ، یِمن گوٚو قراتس منٛز اختلاف۔ کیٛاہ گوٚو؟ یِم چھِ، امہِ سۭتۍ ہسا ہیٚکہِ فتنہٕ گٔژھِتھ۔ اور عثمان رضی اللہ تعالیٰ عنہ کیٛاہ کوٚر کٲم؟ یُس سُہ قرآن پرنٹ اوس، کس نِش اوس؟ حضرت حفصہ نِش۔ تٔتھۍ کرنٲوِکھ پتہٕ باقٕے کاپی۔ یُس تہِ لُکن نِش قرآن اوس، تِمن دوٚپُکھ، یہِ مہ سا پٔرِو کینٛہہ، تُہۍ پٔرِو سا کُس قرآن؟ تِکیٛازِ اتھ پٮ۪ٹھ گژھِ نہٕ اختلاف، تِکیٛازِ یہِ چھُ کتھ لہجس پٮ۪ٹھ آمُت نٲزِل کرنہٕ؟ اور قریش کِس لہجس۔ نتہٕ چھِ مثلاً أسۍ تہِ وٕچھو، أسۍ چھِ مثلاً اسلام آبادٕکۍ چھِنہ، سرینگر چھِ ونان پرُن، أسۍ چھِ ونان پرُن۔ فرق چھےٚ؟ یِم چھِ قرات، کانٛہہ ونہِ ہے یہِ ما چھُ الگ الگ لفظ؟ سرینگرٕ چھِ ونان کُنہِ چیٖزس، مےٚ پٔر کِتاب۔ أسۍ کیٛاہ وَنو شُپینٕکۍ؟ مےٚ پٔر کِتاب۔ لفظ چھا کُنُے؟ معنی ما چھُ چینج گژھان؟ یِتھَے پٲٹھۍ اوس قرآنَس منٛز تہِ قرات۔ بہرحال، اَمہِ سۭتۍ اوس ہٮ۪کان اختلاف گٔژھِتھ کہِ لُکھ دَپان، ہے، یہِ کیٛاہ پَران؟ اَکہِ حِساب تہٕ یہِ پَران بیٚکہِ حِساب۔ بہرحال، وننُک مقصد چھُ کہِ ییٚمہِ ساتہٕ صحابن پتہٕ تابعیٖنن منٛز کُنہِ قٕسمُک اختلاف اوس پٲدٕ گژھان، سُہ اختلاف اوس کٕمن نِش گژھان دوٗر؟ ییٚلہِ تِم کٲنٛسہِ صحابی نِش رجوع کران یا کٲنٛسہِ اہلِ علمس نِش رجوع کران، مگر اختلاف ہیوٚتُن بڑُن، اختلاف ہیوٚتُن بڑُن۔ اور وۄنۍ چھنہٕ اسلامس منٛز مسلمانن صرف ضرورت قرآن تہٕ حدیث یوت، بلکہ یِمن پیٚو ضرورت قیاس تہِ، یِمن پیٚو ضرورت اجماع تہِ، ایون کہ یِمن پیٚیہِ ضرورت امہِ علاوٕ تہِ کینٛہہ ادلہ استعمال کرٕنۍ، یِم قرآن حدیثٕکۍ مستنبط ٲسۍ۔ بہٕ دِمہٕ اکھ مثال ییٚتہِ نَس۔ مثلاً، ییٚلہِ أسۍ وٕچھان چھِ، یِم مذاہب فقہیہ چھِ، یِمن مذاہب فقہیہن چھِ ژور دلیل یِم متفق علیہ چھِ۔ کیٛاہ چھِ؟ ژور دلیل کیٛاہ چھِ؟ اکھ گوٚو قرآن، بیٛاکھ گوٚو حدیث، بیٛاکھ گوٚو اجماع، بیٛاکھ گوٚو قیاس۔ یِم دلیل چھِ سٲری مانان۔ البتہ پرٛٮ۪تھ کُنہِ مذہب، فقہی مذہبس چھِ پننہِ پننہِ خاص دلیل۔ کیٛاہ چھِ؟ خاص دلیل۔ استحسان چھُ اکھ دلیل۔ بوٗزمُت چھُو حظ؟ استحسان چھا بوٗزمُت تۄہہِ؟ تۄہہِ لٔجوٕ کیلن منٛز، ہے، بہٕ رَٹہٕ سا گۄڈٕ کیلہٕ۔ ہے، ییٚتہِ چھِنہٕ أکِس تہِ پَے استحسان۔ حالانکہ بوٗزمُت آسہِ، مگر کیلو کوٚر یِمن گانٛگل گژھِ۔ نہ، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ۔ ییٚلہِ بہٕ کیلہٕ کھیٚیہِ تہٕ تیٚلہِ کوٚر مےٚ استحسان۔ بیٚیہِ ما وایہِ مےٚ کیلَس؟ یُس مےٚ ہیوٗ آسہِ، تٔمِس وایہِ نہٕ کیلہٕ أمِس۔ نہ۔ سُہ گوٚو استصحاب۔ استحسان۔ استحسان۔ استحسان چھُ اکھ دلیل یُس زیادٕ پہن استعمال کٔر فقہ مالکین تہٕ فقہ حنفین۔ کیٛاہ کٔر دلیل استعمال؟ استحسان کٔر دلیل زیادٕ استعمال کٕمو؟ مالکیت تہٕ بیٚیہِ کٕمو؟ احناف۔ یہِ کیٛاہ گوٚو استحسان؟ بہٕ سمجھاو تۄہہِ یِتھ پٲٹھۍ حظ۔ کُنہِ ساتہٕ چھُ کُنہِ مسلس منٛز زٕ قیاس آسان۔ کیٛاہ آسان؟ زٕ اصوٗل آسان۔ اکھ اصوٗل چھُ آسان سٹرانگ، بیٛاکھ اصوٗل چھُ آسان اتھ مقابل تھوڑا کمزور۔ مگر أسۍ چھِ کُنہِ ساتہٕ سٹرانگ اصوٗل ترٛاوان، أسۍ چھِ رٹان کمزور، تِکیٛازِ سُہ کمزور اصوٗل تہِ چھُ کُنہِ ساتہٕ ہُمہِ کھۄتہٕ زیادٕ آسان معناہس منٛز طاقت۔ مثال سمجھاو بہٕ۔ اسلامس منٛز چھُ اکھ حد، ژوٗرِ ہُنٛد حد۔ ژوٗرِ ہُنٛد حد کیٛاہ چھُ؟ اَتھٕ ژَٹٕنۍ۔ اسلامس منٛز چھُ ژوٗرِ ہُنٛد حد کیٛاہ چھُ؟ اَتھٕ ژَٹٕنۍ۔ کانٛہہ زَن کَرِ 10 رۄپیَن ژوٗر، أمِس ژَٹو اَتھٕ؟ أمِس ما ژَٹو اَتھٕ؟ اَتھ چھِ اسلامس منٛز شروٗط۔ کیٛاہ چھِ؟ شروٗط چھُ کہِ یہِ گژھِ اِنسان خُفیہ طور ژوٗرِ نیُن۔ ییٚمۍ علی الاعلان نیوٗ، اَتھ چھِنہٕ وَنان ژوٗر کینٛہہ، اَتھ چھِ وَنان غصب۔ اَتھ چھُ الگ سزا۔ ژوٗرِ کیٛاہ چھُ شرط؟ یہِ گژھِ نیُن کھٔٹِتھ ژوٗرِ۔ بیٚیہِ چھُ اَتھ یہِ شرط کہِ اَتھ چھُ اکھ نصاب کوٚرمُت شریعتن مُقرر، یعنی اکھ حد، کۭتِس ژوٗرِ پٮ۪ٹھ ژَٹو ژوٗرَس اَتھٕ۔ 10 رۄپیَن، 100 رۄپیَن ژَٹوس نہٕ کینٛہہ، بلکہِ اَتھ چھُ اِسلامن اکھ حد کوٚرمُت مُقرر۔ مثال کے طور پر، تَتھ مۄکلایہِ کیلہٕ ہے۔ اَسہِ چھِنہ پرابلم گژھان، وٕچھ حظ، یہِ گژھِ، اَسہِ چھِ رِدمِک پھٕٹان حظ۔ مثال کے طور پر، اگر اسلامس منٛز ییٚمۍ 1000 رۄپیہِ نیوٗ ژوٗرِ، ییٚمۍ 1000 رۄپیہِ نیوٗ، أمِس ژَٹو اَتھٕ۔ کیٛاہ ژَٹوس؟ اگر کٲنٛسہِ 999 رۄپیہِ نی ژوٗرِ، شرط چھا برابر کِنہٕ نہ؟ ما چھِ برابر؟ کتھ آیا سمجھ؟ بہٕ کیٛاہ سا وَنہٕ، یِم کیلہٕ وۄنۍ کیٛاہ سا؟ تَلہٕ سا مۄکلٲے جلدی کیلہٕ۔ یہِ چھِ سٲزِش حظ، میٛٲنِس درسَس منٛز آیہِ کیلہٕ۔ ہاں؟ اچھا، مِس کال آیہِ اَسہِ۔ صحابہٕ ٲسۍ أکِس کھٔزرَس پٮ۪ٹھ کران گُزار۔ کَتھ پٮ۪ٹھ؟ أکِس کھٔزرَس پٮ۪ٹھ۔ مۄکلاوے کیلہٕ کھٮ۪تھ؟ مےٚ کیٛاہ وۄنۍ مثال؟ مےٚ وۄنۍ مثال کہِ اسلامس منٛز چھُ اصوٗل، أسۍ وَنو مثال کے طور پر، اگر کٲنٛسہِ اِنسانن ساسس رۄپیَس کٔر ژوٗر، أسۍ وَنو نصاب گوٚو برابر اور أمۍ نی خُفیہ طور، بیٚیہِ نِیَن کَتہِ تھَس، ییٚتہِ نَس پونٛسہٕ تھاوُن چھُ یِوان محفوٗظ، یِم گژھن ترٛےٚ شرط آسٕنۍ، أمِس ہسا یی اَتھٕ ژَٹنہٕ۔ یہِ چھُ اصوٗل۔ ییٚمۍ اِنسانَن وۄنۍ 990 رۄپیہِ نی ژوٗرِ، اصوٗلُک تقاضہٕ چھُ، لاجِک، کٲشِر پٲٹھۍ تۄہہِ سمجھاو بہٕ، لاجِک کیٛاہ چھُ وَنان؟ أمِس گژھن نہٕ اَتھٕ یِنۍ ژَٹنہٕ۔ أمِس کیٛاہ کَرو؟ ترٛٲیِو سا یَلہٕ۔ ترٛٲیِو سا یَلہٕ۔ کیٛازِ؟ شرط ما گوٚو برابر؟ شرط کیٛاہ چھُ؟ 1000۔ مگر أمۍ کیٛاہ کوٚر؟ تۄہہِ چھا باسان اَمہِ سۭتۍ رُکہِ ژوٗرِ ہُنٛد سِلسِلہٕ؟ تۄہہِ چھا باسان اَمہِ سۭتۍ رُکہِ ژوٗر؟ تیٚلے کَرَن سٲری، تِم تھاوَن 1 رۄپَے أتی، دَپَن بہٕ بَچوس۔ امام مالک رحمۃ اللہ علیہ چھُ دپان، اتٮ۪س ہسا کرو استحسان۔ دپان، اتنس چھِ زٕ اصوٗل ٹکراوان۔ اکھ اصوٗل کیٛاہ گوٚو؟ اکھ اصوٗل چھُ قوی، طاقتور، کہ اگر شرط گوٚو نہٕ برابر، اس کو چھوڑ دو، کوئی سزا نہیں ہے۔ بیٛاکھ اصوٗل چھُ کمزور، نہ سا أمِس دِمو بدل کینٛہہ سزا، جو سزا قرآن اور حدیث میں نہیں ہے۔ سُہ کیٛاہ سزا چھُ؟ جیل تھاوُن، جیل برُن، یہِ سزا چھُ یہِ نہٕ کُنہِ جایہِ۔ یہِ کتھ اصوٗلس تحت چھُ؟ یہِ چھُ باسان بظٲہِر کمزور، مگر اتہِ چھُ یِہوٚے کمزور اصوٗل معنی اعتبار امہِ کھۄتہٕ زیادٕ مضبوٗط بنان۔ اتھ چھِ ونان استحسان۔ کیٛاہ ونان چھِس؟ اتھ چھِ واریاہ ٹرمز۔ کُنہِ ساتہٕ چھِ ونان قیاس مرسل تہِ۔ اتھ چھِ واریاہ، مثلاً، أڑۍ فقہا چھِ اتھ الگ الگ ناو دِوان۔ البتہ مےٚ ووٚن تۄہہِ اکھ مثال، استحسان سمجھو أسۍ پٲٹھۍ۔ وۄنۍ یُس یہِ اتنس أمِس ژوٗرس ییٚلہِ نصاب برابر گژھِ نہٕ، اگر نہٕ أمِس اتھٕ ژٹو، مگر ییٚلہِ تہِ ترٛاوو نہٕ کِہیٖنۍ، أمِس دِمو بدل سزا۔ کیٛاہ دِموس؟ کانٛہہ تہِ سزا دِموس۔ سُہ سزا چھُنہٕ قرآن تہٕ حدیثس منٛز کِہیٖنۍ۔ مگر أسۍ کیٛازِ دِموس سُہ سزا؟ تِکیٛازِ اصل یُس اتنس علت چھِ، اتنس اَسہِ حکمت چھِ، کہِ ژوٗرس آو امہِ موٗجوٗب یہِ سزا مقرر کرنہٕ، یُتھ ژوٗر ژوٗرِ نِش باز یی۔ اگر أمِس یہِ دیٖل یی ترٛاونہٕ، تیٚلہِ کیٛاہ کرن سٲری؟ تیٚلہِ کرن سٲری ژوٗر۔ کیٛازِ؟ دَپہِ، بہٕ ہسا بچہٕ کَمہِ نِش؟ حدٕ نِش۔ مےٚ چھِ دیٖل، مےٚ چھِ دیٖل، مےٚ چھِ وَتہٕ یَلَے۔ مگر أمِس آو اکھ الگ سزا مقرر کرنہٕ۔ کیٛاہ؟ یا جیل تھاونس۔ اتھ کیٛاہ ونو أسۍ؟ یہِ چھِ تۄہہِ بہٕ مثال سمجھاوان، اتھ ونو استحسان۔ ییٚمہِ ساتہٕ بعض فقہا، خاص کر امام مالک تہٕ امام ابو حنیفہ رحمۃ اللہ علیہ، امہِ قسمٕکۍ مسائل پٲدٕ گٔے فقہ اسلامس منٛز، تِمو دوٚپ، أسۍ ہسا کرو استحسان۔ امام شافعی آو، دوٚپُن، "من استحسن فقد بدع۔" کیٛاہ ووٚنُن؟ ییٚمۍ ہسا دیٖنس منٛز استحسان کوٚر، تٔمۍ کوٚر بدعت۔ تُہۍ چھِو وٕچھان کہِ اَکہِ طرفہٕ چھُ کٲشِر پٲٹھۍ جیٚنوَن کَتھ، کۄس کَتھ چھِ؟ یۄس تۄہہِ مثال دِژ نا حظ، اَتہِ چھا کَتھ جیٚنوَن کِنہٕ نہٕ؟ چھا حظ کِنہٕ نہٕ؟ اَتھ ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ۔ مگر امام شافعی کیٛازِ ووٚن اَتھ، "من استحسن فقد بدع"؟ یہِ چھُنہ سونٛچُن۔ تِکیٛازِ کٲشِر پٲٹھۍ وَنہٕ بہٕ، اگر تُہۍ مثلاً سیُن چھِو کھٮ۪وان بَتَس سۭتۍ، اگر سِنِس نوٗن ترٛاوو أسۍ، نوٗنہٕ بغٲرٕے آسہِ، اَتھ سِنِس لَگیٛا مَزٕ؟ اگر اَتھ سِنِس نوٗن گژھِ زیادٕ، یہِ یِیا کھٮ۪نہٕ؟ یِتھَے پٲٹھۍ گژھِ آسُن یہِ استحسان۔ کیٛاہ گژھِ آسُن؟ یِتھَے پٲٹھۍ گژھِ آسُن یہِ استحسان، وَیوُن گژھِ آسُن۔ أسۍ گژھو نہٕ پرٛٮ۪تھ کُنہِ چیٖزَس، یُس تہِ کانٛہہ بدعت باسیو دیٖنَس منٛز، ہے، یہِ ہسا چھُ استحسان۔ تیٚلہِ کیٛاہ روٗد پَتہٕ؟ یہِ چھُ تۄہہِ بہٕ سمجھاوان اکھ مثال کہِ اختلاف کتٮ۪تھ گژھِ۔ کُنہِ ساتہٕ مانہِ نہٕ اکھ فقیٖہ ہُہ مسلہٕ، یہِ دپہِ، "نہ سا، یہِ چھُ صحیح۔" تِکیٛازِ ییٚمہِ ساتہٕ یِم دلائل فرعیہ چھِ، ییٚمہِ ساتہٕ یِمن یی کٲم ہٮ۪نہٕ کۭژاہ محدوٗد کٲم، تیٚلہِ چھِ کٲشِر پٲٹھۍ یِم شُبان۔ ییٚلہِ أسۍ یِمن کیٛاہ کرو، گوٚل ترٛاوو یَلہٕ، تیٚلہِ کیٛاہ روٗز پتہٕ؟ تیٚلہِ بنہِ نا پرٛٮ۪تھ کانٛہہ چیٖز یُس تہِ دیٖنس منٛز نوٚو چھُ، سُہ کیٛاہ بنیو؟ سُہ بنیو بدعت۔ سُہ بنیو بدعت۔ اور یہِ امام شافعی ووٚن۔ ییٚمہِ ساتہٕ وۄنۍ یِم اصوٗل یِمو ائمہ پننہِ جایہِ وضع کٔرۍ، یِہے بنے بُنیاد مذاہبی۔ اوٚتتھ تام ٲس نہٕ کِہیٖنۍ، اوٚتتھ تام ٲس نہٕ ضروٗرت، تِکیٛازِ یوٗتاہ یوٗتاہ اسلامُک دائرہ پھیلتے گیا، مسائل بڑھتے گئے۔ اور ہر ایک کی بات گنجائش نہیں ہے کہ سُہ کیٛاہ کرِ بعینہ قرآن تہٕ حدیث منٛز سٲری مسائل۔ گوٚو یِمو ائمہ کیٛاہ بنے؟ یِمو بنے کینٛہہ اصوٗل، یِمن اصوٗلن تحت یِم فقہی مسائل حل ہٮ۪کن کٔرِتھ۔ اور ییٚلہِ أسۍ سَنان چھِ یِم اصوٗل وضع آیہِ کرنہٕ، یِم ٲسۍ عام مُسلمانَس خٲطرٕ اکھ ہدایتٕکۍ ذٔریعہٕ۔ مقصد کیٛاہ اوس؟ مقصد اوس کہِ اِنسانَس گٔژھ فقہَس منٛز رہنمٲیی گژھٕنۍ حٲصِل۔ کیٛاہ گژھٕنۍ؟ اصلی مقصد کیٛاہ اوس ائمہ اربعن؟ ائمن اربعن ییٚمہِ ساتہٕ یِم اصوٗل بنٲے، تِہُنٛد مقصد کیٛاہ اوس؟ مقصد اوس کہِ لُکھ گٔژھۍ فقہس منٛز صحیح رہنمٲیی حٲصِل کرٕنۍ۔ کٕمو ذٔریعہٕ؟ یِمو اصوٗلو ذٔریعہٕ۔ اوٚتتھ تام چھُ مقصد نیک، اوٚتتھ تام چھُ مقصد نیک۔ اور یِمو ائمہ، یِمو چھِنہٕ پننہِ طرفہٕ دوٚپمُت، ہے، یہِ ہسا چھُ میون مذہب تہٕ کٔرِو سا یِتھ پٲٹھۍ فالو۔ نہ، بلکہِ ییٚلہِ بنیو نا یہِ دیٖن اکھ نوٚو دیٖن حظ، نہ، امہِ نِش چھِ یِم ائمہ بری، امہِ نِش چھِ یِم ائمہ۔ اور اوے چھِ تُہۍ وٕچھان کہِ مثلاً تُہۍ ٲسِو اوٚتتھ تام بوزان کہِ ابو حنیفہ رحمۃ اللہ علیہ نِش چھُ کیٛاہ چھُ مشہوٗر؟ اذا صح الحدیث فهو مذهبي۔ اکثر چھِ ونان، یہِ ہسا چھُ امام شافعی سُنٛد قول۔ مگر یہِ چھُ اصلی قول، کسُنٛد قول؟ امام ابو، اذا صح الحدیث فهو مذهبي۔ اگر یہِ امام شافعی سُنٛد قول تہِ مانو، اتٮ۪س کیٛاہ چھُ یہِ دِوان گایڈ لاین؟ اتٮ۪س چھُ گایڈ لاین دِوان، چاہے امام ابو حنیفہ یا امام شافعی، کیٛاہ دِوان گایڈ لاین؟ وٕچھِو، اوے چھِ ونان، یِمن چھِ ونان علماء ربانیین۔ یِمن چھِ ونان، یِمن منٛز اوس نہٕ تعصب کینٛہہ، یِمن منٛز یِمو دِتۍ اُمتس تِم اصوٗل کٔرۍ یِمو وضع، یِمن اصوٗلن پٮ۪ٹھ پٔکِتھ اُمت کوٚت واتہِ ہا؟ وما خلقت الجن والانس الا۔ دیٖن ہیٚچھُن، ومن یرید اللہ بہ خیرا یفقہہ فی۔ دیٖن سمجھنٕکۍ اصوٗل آیہِ وضع کرنہٕ یِمن امامن ہٕنٛدِ طرفہٕ۔ مگر ییٚمہِ ساتہٕ یہِ مقصد آسہِ، کُس مقصد؟ مقصد کیٛاہ گژھِ آسُن؟ دیٖنُک سمجھ، دیٖنُک، تیٚلہِ چھُ اتھ منٛز حرجہٕ۔ اور اوے چھِ یِمو پننہِ پننہِ جایہِ یہِ ذمہٕ دٲری نِبٲومٕژ۔ یِمو چھُ پننٮ۪ن پننٮ۪ن شاگردن، پننٮ۪ن پننٮ۪ن پیروکارن یہِ ہدایات واضح کٔرمٕتۍ، اذا صح الحدیث فهو مذهبي۔ امام مالکن کیٛاہ ووٚن؟ انما انا بشر۔ انما انا، کیٛازِ سُہ اوس پرناوان واریاہن۔ امام مالکس ٲس کُرسی کتٮ۪س ٲس؟ مسجد نبویس منٛز۔ دُنیہٕکۍ لُکھ ٲسۍ تٔمِس نِش پران۔ سُہ اوس ونان، انما انا بشر اخطئ و اصیب۔ بہٕ ہیٚکہٕ غلط تہِ گٔژھِتھ، بہٕ ہیٚکہٕ کُنہِ ساتہٕ ٹھیٖک تہِ ؤنِتھ۔ فانظروا فی رأیی، میٲنۍ راے ٲسۍزیو وٕچھان۔ یہِ چھَنہٕ حرفِ آخر کینٛہہ، بلکہِ میانہِ رایہِ مُتعلق ٲسۍزیو سنان۔ فکل ما وافق الکتاب والسنة فخذوه۔ یہِ کینٛژھا میٲنۍ راے کِتابہِ تہٕ سُنتس موافق آسہِ، فخذوه، سُہ رٔٹِو سا۔ وکل ما لم یوافق الکتاب والسنة فاترکوه۔ یہِ کینٛژھا نہٕ قرآنس تہٕ حدیثس واٹھ آسہِ کران، موافق آسہِ، فاترکوه، یہِ ترٲیِو سا۔ اتٮ۪س کیٛاہ چھُ یِمن امامن ہُنٛد اوسمُت مقصد؟ کہِ أسۍ کرو لُکن رہنمٲیی۔ اتٮ۪س اوس مقصد نیک۔ اور امہِ پتہٕ چھِ أسۍ وٕچھان امام مالک سُنٛد بیٛاکھ قول، دپان، لیس لأحد بعد النبی صلی اللہ علیہ وسلم، کٲنٛسہِ انسانس چھُنہٕ نبیَس پتہٕ الا ویؤخذ من قوله ویترک الا النبی صلی اللہ علیہ وسلم۔ یہِ شرف چھُ کٔمِس یوت؟ أکسٕے۔ سُہ کُس گوٚو؟ محمد رسول اللہ۔ ییٚمۍ سُنٛد قول ہٮ۪کو أسۍ ترٲیِتھ تہِ، ییٚمۍ سُنٛد قول ہٮ۪کو أسۍ، یہِ شرف چھُنہٕ نبیَس بغٲر کینٛہہ، الا ویؤخذ من قوله ویترک الا النبی صلی اللہ علیہ وسلم۔ أمِس نبیَس ہٮ۪کو نہٕ، أمۍ سُنٛد کلام ہٮ۪کو نہٕ أسۍ ترٲیِتھ، ییٚمۍ اَمہِ برونٛہہ تہِ ووٚن، کل یؤخذ بقوله ویرد الا صاحب هذا القبر۔ یہِ کٔمۍ چھُ ووٚنمُت؟ امام مالکن۔ امام شافعین کیٛاہ ووٚن؟ اذا صح الحدیث عن رسول اللہ فاضربوا بقولی الحائط۔ ییٚمہِ ساتہٕ میون کانٛہہ کلام، اذا صح الحدیث عن رسول اللہ، ییٚمہِ ساتہٕ تۄہہِ باسہِ کہِ میون حدیث چھُ کُنہِ صحیح حدیث مخالف، فاضربوا بقولی الحائط، میرے قول کو، میری بات کو دیوار پہ پھینکو۔ اور ییٚتٮ۪س تہِ چھُ اَسہِ گژھان منٛزٕ خلط ولط کہِ أسۍ چھِ وَنان کہِ یہِ قول چھُ گژھان امام ابو حنیفہ سُنٛد۔ کوئی فرق نہیں پڑتا ہے، چاہے أسۍ یہِ قول وَنو امام شافعی سُنٛد یا امام ابو حنیفہ سُنٛد، یِمن امامن رحمت اللہ علیہم، یِمو چھِ پنٕنۍ ذمہٕ دٲری نِبٲومٕژ، یِمو چھِ پنٕنٮ۪ن پنٕنٮ۪ن پیروکارن یہِ گایڈ لاین دِژمٕژ کہِ بہٕ نہ چھُس نہٕ نبی کِہیٖنۍ۔ اوٚتتھ تام کیٛاہ اوس؟ اوٚتتھ تام اوس نیک نیتی۔ اوٚتتھ تام اوس، کیٛاہ اوس؟ مقصد کیٛاہ اوس؟ تحقیٖقُک۔ اور امہِ پتہٕ چھُ امام شافعی تہِ ونان، ما من احد الا وتذهب عليه سنة لرسول الله وتغرب عنه۔ دپان پرٛٮ۪تھ کانٛہہ انسان چھُ، أمِس ہیٚکہِ نبی سُنٛد سنت أمِس نِش واتہِ نہٕ، أمِس نِش ہیٚکہِ دوٗر گٔژھِتھ، اس کے آنکھوں میں نہیں آئے گا، اس کے کانوں میں نہیں آئے گا۔ فمهما قلت من قول، اگر بہٕ کینٛہہ تہِ کلام ونہٕ، او اصلت من اصل، یا بہٕ بناو کانٛہہ اصوٗل، فيه من رسول الله صلى الله عليه وسلم خلاف ما قلت، اور اتھ منٛز آسہِ، اتھ قولس منٛز یا اتھ اصوٗلس منٛز آسہِ رسول کریم صلی اللہ علیہ وسلم سٕنٛز مخالفت، فالقول ما قاله رسول الله صلى الله عليه وسلم وهو قولي۔ اتنس کسُنٛد قول یی معتبر؟ یہ فرمو رسول کریم، اور وہی میرا موقف ہے، وهو قولي، وہی میرا موقف ہے۔ امام احمد کیا ووٚن؟ تۄہہِ بوٗزوٕ اوٚتتھ تام تہِ، لا تقلدني ولا تقلد مالكا ولا الشافعي ولا الأوزاعي ولا الثوري وخذ من حيث أخذوا۔ میٲنۍ تقلید کٔرۍ زِ نہٕ، نہ کٔرۍ زِ امام شافعی تقلید، نہ کٔرۍ زِ امام مالکس تقلید، نہ کٔرۍ زِ امام اوزاعیس، نہ ثوریس، وخذ من حيث أخذوا۔ تتنی رٔٹۍ زِ ژٕ تہِ ییٚتنس تِمو روٚٹ۔ گوٚو یِمو ائمہ چھِ اَسہِ پنٕنۍ پنٕنۍ ذمہٕ دٲری نکھٕ وٲجمٕژ۔ یہِ کیٛاہ اوس یہِ دور؟ یہِ دور اوس ییٚتنس یِم امام ٲسۍ پننٮ۪ن پیروکارن صحیح رہنمٲیی کران۔ اسہِ ہا کوٚر تُہنٛدِ خٲطرٕ دیٖن سمجھُن آسان۔ ہم نے اس کے لیے اصول بنائے۔ مگر یاد تھٲیزیو، تیٚلہِ تہِ چھِ أسۍ بشر، تیٚلہِ تہِ چھِ أسۍ بشر، تیٚلہِ تہِ ہیٚکہِ سٲنۍ کتھ کُنہِ ساتہٕ حدیثس خلاف ٲسِتھ۔ اور اوے چھِ أسۍ وٕچھان، یہِ اثر اوس پتہٕ کٕمن منٛز؟ یِمن ائمہ اربعہ ہٕنٛدٮ۪ن شاگردن منٛز۔ أسۍ وٕچھو گۄڈٕنیُک فقہی مذہب کُس اوس؟ کُس اوس؟ المذهب الحنفي، المذهب الحنفي۔ یہِ کر آو وجوٗدس منٛز؟ امام ابو حنیفہ رحمۃ اللہ علیہ چھُ زامُت کٔژمہِ ہجری؟ 60 ہجری۔ اور انتقال چھُ أمِس گوٚمُت 150 ہجری۔ 150 ہجری۔ گوٚو زٮ۪وُنٕے ما اوس امام ابو حنیفہ فتویٰ دِوان، بلکہ امام ابو حنیفہ رحمۃ اللہ علیہ جوان گوٚو، ییٚلہِ أمۍ سٕنٛدۍ شیخن، أمِس شیخ اوس، ییٚلہِ أمِس باسیو نہ یہِ شاگرد چھُ میون اَتھ لایق کہِ یہِ دی فتویٰ، أمۍ پنٕنۍ شیخن ترٛوو پنٕنۍ کُرسی، کٔمِس کٔرٕن حوالہٕ؟ امام ابو حنیفہ رحمۃ اللہ علیہ۔ گوٚو اگر أسۍ 60 پٮ۪ٹھ وٕچھو 150، 20 ؤری ژَٹو أسۍ کم سے کم۔ کر چھُ دیُتمُت امام ابو حنیفہ فتویٰ؟ ہاں؟ 21 ؤری ٲس۔ کر ٲس أمِس وٲنٛس؟ أسۍ وَنو، گوٚو 50 ؤرین، یا أسۍ وَنو، اگر 20 ؤری پتہٕ تھاوو أسۍ مثال کے طور پر، 20 ؤری پتہٕ، اور خاص کر امام ابو حنیفہ رحمۃ اللہ علیہ اوس فتویٰ دِنس منٛز انتہائی سخت۔ اور اوے چھِ أسۍ وٕچھان کہِ امام ابو حنیفہ رحمۃ اللہ علیہ چھُنہٕ قضا کوٚرمُت تسلیٖم، یتھ پٮ۪ٹھ تٔمِس سزا تہِ آو دِنہٕ۔ تِکیازِ یہِ أسۍ چھِ سمجھان امام ابو حنیفس، أسۍ اگر تاریخ پرہو، تِکیازِ اَسہِ چھِ تاریخس منٛز دۄشوے چیٖز میلان۔ اَسہِ پوٚر تاریخس منٛز کیٛاہ؟ وهو سراج امتی، وهو سراج هذه الامة۔ یہِ بنوو أکۍ کذابن اپُز حدیث، دوٚپُن، حدیث ہسا چھُ فرمومُت رسول کریم صلی اللہ علیہ وسلم۔ یہِ کوٚرُن حدیث کس پٮ۪ٹھ فٹ؟ دوٚپُن، یہِ ہسا چھُ حدیث، یہِ ہسا چھُ حدیث۔ حدیث کیٛاہ بنووُن؟ دوٚپُن، اکھ انسان ہسا آسہِ میٲنِس اُمتس منٛز، ییٚمِس ناو آسہِ محمد بن ادریس، وهو اضر على امتي من الشيطان۔ یہِ ہسا چھُ شیطان سٕنٛدِ کھۄتہٕ زیادٕ نۄقصان دہ میٲنِس اُمتس۔ یہِ بنوو أکۍ، أتھۍ چھِ ونان أسۍ تعصب۔ ییٚلہِ آو غٲلب کتھ پٮ۪ٹھ؟ ییٚلہِ فقہس منٛز آو تعصب غٲلب، اوٚتتھ تام کیٛاہ اوس؟ اوٚتتھ تام اوس تحقیق، اوٚتتھ تام اوس تحقیق۔ مگر پتہٕ کیٛاہ گوٚو اتھ سۭتۍ؟ وقت بڑھتے بڑھتے کیا ہو گیا؟ آو تعصب۔ تعصبن کیا کر؟ اتنے اندھے کیے تعصب نے کہ انہوں نے کیا کیا؟ حدیث بنائے۔ اور اللہ کے نبی نے فرمایا، من كذب علي متعمدا، ییٚمۍ جان بوٗجھ کر مےٚ پٮ۪ٹھ اپُز لوٚگ، فليتبوأ مقعده من النار، سُہ بنٲیِن پنُن ٹھِکانہٕ کتنس؟ مگر تعصب نے جو ہے نا، آنکھیں جب بند کر لی، کانوں کو سننے کی ہمت نہیں رہی، انہوں نے کیا بنایا حدیث؟ کہِ یتھ اُمتس منٛز نیرِ اکھ شخص، ییٚمِس ناو آسہِ محمد بن ادریس، وهو أضر على أمتي من الشيطان۔ بیٚیہِ فرمووُکھ، اور بیٛاکھ شخص آسہِ، تٔمِس آسہِ ناو نعمان، وهو سراج هذه الأمة، یُس ییٚمہِ اُمتُک کیٛاہ آسہِ؟ یہِ بنوو أکۍ کذابن حدیث، فِٹ کوٚرُن کس پٮ۪ٹھ؟ حضرت رسول کریم صلی اللہ علیہ۔ یہِ کیٛاہ اوس؟ گوٚو اَسہِ وٕچھ ہوٚتی، اَسہِ چھِ وٕچھان امام ابو حنیفہ سُنٛد تہِ کیٛاہ وَنان، اذا صح الحديث فهو مذهبي۔ اور اَوَے چھِ أسۍ وَنان کہِ یہِ اثر اوس یِمن منٛز، امام ابو حنیفہ سٕنٛدٮ۪ن شاگردن منٛز۔ یہِ اثر اوس امام مالک سٕنٛدٮ۪ن شاگردن منٛز۔ یہِ اثر لوٚب اَسہِ امام شافعی سٕنٛدٮ۪ن شاگردن منٛز۔ ییٚمہِ ساتہٕ تِمن باسان اوس کہِ سٲنِس امام سُنٛد قول چھُ وٕنکیٚس حدیثس سۭتۍ ٹکراوان، تِمو کیٛاہ کوٚر؟ یعنی أسۍ چھِ چیلنجن ونان کہِ أکۍ نفرن ووٚن احنافو منٛز، شعر بنووُن، دوٚپُن، مفاد چھُ تَمیُک، تٔمِس اِنسانَس پٮ۪ٹھ ٲسِن سیٚکہِ دانَن برابر لعنت، یُس امام ابو حنیفہ سٕنٛدِس قولس کرِ مخالفت۔ کیٛاہ وَنُن؟ مےٚ تھایو وُنہِ لیکھِتھ حظ، مگر مےٚ گوٚو مٔشِتھ۔ دوٚپُن، ییٚمۍ اِنسانَن، تٔمِس اِنسانَس پٮ۪ٹھ ٲسِن سا سیٚکہِ دانَس برابر لعنت، یُس امام ابو حنیفہ سٕنٛدِس قولس کرِ مخالفت۔ اچھا، کٔرۍتو یِہوٚے حدیث، یِہوٚے کلام کٔرۍتو فِٹ کٕمن پٮ۪ٹھ؟ امام ابو حنیفہ سٕنٛدٮ۪ن شاگردن پٮ۪ٹھ۔ ساسہٕ بٔدٮ۪ن مسائلن منٛز، ایک نہیں، دو نہیں، سینکڑوں نہیں، ہزاروں مسائل میں امام ابو یوسف، امام محمد بن حسن نے کس کی مخالفت کی؟ اپنے امام کے موقف کی مخالفت کی۔ ون تہٕ أمِس، ییٚمِس تعصبن کیٛاہ کوٚر؟ انہِ گٔٹۍ کٔرٕن، کیٛاہ ووٚنُن؟ گوٚو یہِ کیٛاہ چھُ کران؟ آسمان کو تھوکنے سے کیا ہوتا ہے؟ خود اپنے چہرے پہ آئے گی۔ تی کوٚر نا أمِس۔ مگر ییٚلہِ مےٚ کیٛاہ ووٚن گۄڈٕنیتھٕے کَتھ أمِس، اگر تُہۍ ابن جوزی سٕنٛز کِتاب پٔرِو نا، تلبیس ابلیس، اَمہِ سۭتۍ گژھن اَسہِ واریاہ مسائل حل۔ کہِ أسۍ چھِ وَنان کہِ اَسہِ چھُ کُنہِ ساتہٕ شیطان بہکاوان کَمہِ حساب؟ ییٚمہِ اندازس۔ مگر یہ شیطانی پلوے جو ہے نا، کب سے آئے؟ نبی کی وفات کے بعد سے آئے اور آج تک اس دنیا کے اندر ہے۔ آز چھُنہ یِوان ممبر و محرابُک استعمال کرنہٕ یِوان، دپان ہے أسۍ نسا چھِنہٕ آستانن پٮ۪ٹھ گٔژھِتھ تِمن منٛگان کینٛہہ۔ أسۍ چھِ دپان یِم ہسا بنن اَسہِ وسیٖلہٕ۔ چھِ حظ ونان؟ یہِ چھُنہ استعمال گژھان اَمہِ خٲطرٕ کیٛاہ؟ ممبر و محراب۔ أمِس انسانس کیٛازِ چھُنہٕ کانٛہہ ونان تہٕ اَمی خٲطرٕ آیہِ کائناتُک امام محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ یی ووٚن پننٮ۪ن اُمتین، 13 ؤری لٔگۍ یِہوٚے توحیٖد سمجھاونس۔ کٔمِس؟ رسول کریم صلی اللہ علیہ وسلم، مکہ کٮ۪ن کٲفرن۔ تِم کیٛاہ ٲسۍ ونان؟ ما نعبدهم، ہے، أسۍ چھِنہٕ یِمن پتنٮ۪ن عبادت کران، الا لیقربونا الی اللہ زلفیٰ، کہِ یِم کرن اَسہِ اللہ تعالیٰ سۭتۍ سفٲرِش۔ أزِکۍ مُسلمان تہِ چھِ ونان، یِہوٚے چھِ اسلام کہِ أسۍ چھِنہٕ یِمن آستان والٮ۪ن منٛگان کینٛہہ، أسۍ چھِ دپان یِم کرن اَسہِ وسٲیِل۔ ہتا ژےٚ تہٕ مکہ کِس کٲفرس کۄس فرق چھِ؟ گوٚو أسۍ چھِنہ وٕچھان یہِ کُس چھُ وَنان؟ یہِ چھا تۄہہِ وَنان ہوٚتہِ مارکیٹَس منٛز کانٛہہ سردار جی؟ یہِ چھا تۄہہِ وَنان کانٛہہ بَٹہٕ کانٛہہ وَنان؟ یہِ کُس وَنان؟ یہِ چھُ مُسلمان۔ گوٚو تعجب چھُنہٕ اَتہِ کرُن کینٛہہ، بلکہ تۄہہِ پَزِ اَتہِ شُکُر کَرُن ادا کہِ ہم وہ لکیر کے فقیر نہیں ہیں۔ أسۍ چھِنہٕ تِم بیوقوف کینٛہہ یِمَن برونٛٹھ کَنہِ یہِ کلام وَننہٕ یِوان چھُ۔ اوے چھِ گژھِ انسان واللہ رۄب سُنٛد کرُن شُکُر ادا کہِ أسۍ کۭتیاہ چھِ اللہ تعالیٰ ہن بنٲومٕتۍ اتھ شُکرس قٲبِل کہِ اسہِ چھُ کم سے کم توحیٖد فکرِ توٚرمُت۔ نتہٕ چھُ اورٕ کیٛاہ؟ اولئک کالانعام بل هم اضل۔ وننُک مطلب کیٛاہ اوس کہِ ییٚمہِ ساتہٕ فقہ اسلامس منٛز، ییٚمہِ ساتہٕ یِم مذاہب فقہ وجوٗدس منٛز آیہِ، امام شافعی آو پتہٕ کر؟ یِم 150 ہجری منٛز، ییٚمہِ دۄہ امام ابو حنیفہ رحمۃ اللہ علیہ یتھ ؤریس منٛز انتقال چھُ کران، تٔتھۍ ؤریس منٛز چھُ امام شافعی زٮ۪وان اور یہِ چھُ صرف روزان 54 ؤرین زندٕ۔ کٔژَن ؤرین؟ تِکیازِ 204 ہجری منٛز چھُ امام شافعی ییٚمہِ دُنیا منٛز نیران۔ امہِ پتہٕ چھُ یِوان، امہِ برونٛٹھ چھُ یِوان امام مالک، 93 ہجریس منٛز چھُ زٮ۪وان امام مالک اور وفات چھُ گژھان 181۔ امہِ پتہٕ چھُ یِوان امام احمد 164 اور وفات چھُ گژھان 241۔ ییٚمہِ ساتہٕ أسۍ یِمن امامن ہُنٛد سنہِ ولادت وٕچھان چھِ، سنہِ وفات چھِ وٕچھان، اور اتھ منٛز چھِ پتہٕ تِم ؤری ژٹٕنۍ یِمن ؤرین یِم علم ٲسۍ حٲصِل کران ٲسۍ۔ تہٕ امام شافعی چھُ تھوڑا لۄکٹُے پہن بنیومُت مفتی، تہٕ یِم باقٕے ائمہ چھِ، تِم چھِ بٔنۍمٕتۍ تھوڑا، مگر أتھۍ درمیان 17 وُہٕرۍ، 18 وُہٕرۍ، 19 وُہٕرۍ، 20 وُہٕرۍ، أتھۍ دوران چھِ یِم بنیمٕتۍ کیٛاہ؟ ییٚمہِ دُنیہٕکۍ امام۔ مگر کر بنے امام؟ ییٚلہِ یِمن منٛز للہیت ٲس، ییٚلہِ ییٚمہِ ساتہٕ یِمن منٛز یہِ مقصد اوس کہِ أسۍ دِمو لُکن دیٖنُک فہم۔ مگر پتہٕ کیٛاہ گوٚو؟ پتہٕ ییٚمہِ ساتہٕ وقت گُزریو، پتہٕ ییٚمہِ ساتہٕ اتھ فقہس پٮ۪ٹھ تعصب آو، اور یہِ اوس پکان ہمیشہِ سۭتی، یہِ اوس پکان ہمیشہِ سۭتی، تحقیق تہِ اوس پکان سۭتۍ اور تعصب تہِ اوس۔ مگر گۄڈٕ گۄڈٕ اوس یہِ تعصب کم، گۄڈٕ کیٛاہ اوس زیادٕ؟ تحقیق۔ مگر پتہٕ کیٛاہ چھُ أزکِس دورس منٛز؟ از أزکِس دورس منٛز اگر أسۍ ژھانٛڈو، از چھُنہٕ تحقیق ناوُک کُنہِ جایہِ میلانٕے۔ نادر میلان، نادر۔ یِم تہِ ائمہ اربعن ہٕنٛدۍ پیروکار چھِ وٕنکیٚس، یِم تہِ اتباع چھِ، تقریباً چھِ 99% یِمن منٛز تعصب چھُ۔ اور یِہوٚے تعصب چھِ أسۍ وٕنکیٚس وٕچھان حظ۔ ییٚمہِ تعصبن أسۍ کوٚت واتنٲوۍ؟ حال حالٕے چھُ اکھ سعودی عربُک اکھ عٲلِم وَنان، دوٚپُن، سیٖنَس پٮ۪ٹھ اَتھٕ گنٛڈٕنۍ چھِ یہوٗدَن ہٕنٛز عمل۔ بوٗزوا حظ؟ ماجد صٲبَس چھُ زیادٕ تعارُف۔ ووٚن نا کِنہٕ نہ؟ یہِ کیٛاہ چھُ؟ بوٚڑ بارٕ عٲلِم چھُ، مگر ووٚن نا کیٛاہ؟ یہِ کیٛاہ چھُ؟ یہِ گوٚو تعصب۔ یہِ چھا آز تام ووٚنمُت کٲنٛسہِ؟ بیٚیہِ ووٚنُن، یہِ ہسا چھُ امام احمدس نِش۔ پتہٕ وٲلۍ أسۍ زیادٕ، مگر یہِ کٔمۍ چیٖزن وَننو؟ تعصبٕچ صوٗرت چھِ وٕنکیٚس تہِ۔ تعصبٕچ صوٗرت چھِ وٕنکیٚس تہِ۔ البتہ وۄنۍ چھُ مےٚ کُنہِ ساتہٕ اگر میانہِ ذٔریعہٕ نیرِ کانٛہہ کتھ، تُہۍ دٔپِو، ہے نہ، ہے وۄنۍ رٕژ کتھ۔ نہ، رٕژ کتھ چھَنہٕ، بلکہِ اگر کانٛہہ کتھ سانہِ ذٔریعہٕ نیرِ، یۄس قرآن تہٕ حدیثس خلاف آسہِ، یۄس کٲنٛسہِ امامس خلاف آسہِ، آپ کو میں حق دیتا ہوں کہ آپ کہیں گے، نہیں، یہ بات قابل قبول۔ کیٛازِ ییٚلہِ نہٕ أسۍ وٕنکیٚس تہِ یہِ اَمہِ تعصب منٛز نیرو، تحقیقس کُن یِمو، تیٚلہِ کِتھ پٲٹھۍ کرو أسۍ اصلاح یتھ اُمتس؟ تیٚلہِ کُس کرِ یتھ اُمتس اصلاح؟ کون آئے گا؟ ہم کس سے امید رکھیں گے کہ اس امت کی اصلاح ہو جائے گی؟ تِکیٛازِ ییٚلہِ تہِ أسۍ تہِ پکو کتھ پٮ۪ٹھ، اوے چھِ أسۍ ونان کہِ أسۍ چھِنہٕ نہ بُلاوان کس کُن؟ امام شافعیس کُن، نہ امام ابو حنیفس کُن، اور نہ امام مالکس کُن، نہ امام احمدس کُن، بلکہِ اسہِ چھِ تِہنٛزٕے گایڈ لاین۔ کیٛاہ چھِ؟ اسہِ چھِ تِہنٛزٕے گایڈ لاین کہِ تُہۍ ٲسۍزیو کران تی، یہِ اسہِ ووٚنوٕ تۄہہِ، اور تٔتھۍ گایڈ لاین پٮ۪ٹھ چھِ أسۍ پکان، اور تتھ منٛز چھِ اسہِ سٲنۍ سلف کٕم؟ امام ابو حنیفہ سٕنٛدۍ شاگرد، امام شافعی سٕنٛدۍ شاگرد، امام مالک سٕنٛدۍ شاگرد، امام احمد سٕنٛدۍ شاگرد، اور سارنٕے ہٕنٛدۍ شاگرد چھِ اسہِ نیران سلف، یِمو پٔزۍ پٲٹھۍ ییٚتہِ تس وُچھ تِمو چھُ یہِ نسا سٲنِس امام سُنٛد قول چھُ کُنہِ ساتہٕ حدیث سۭتۍ ٹکراوان یا یہِ چھُنہٕ صحیح موقف کینٛہہ، تِمو کیٛاہ ووٚن؟ تِمو دوٚپ، نہ، أسۍ مانو اَتنَس۔ کِتاب چھِ وٕنکیٚس، اکھ کِتاب چھِ فقہ حنفیس منٛز، اختلاف ابی حنیفہ و ابن ابی لیلیٰ۔ ابن ابی لیلیٰ کُس اوس؟ یہِ اوس شاگرد کٔمِس؟ امام ابو حنیفس۔ اتھ آیہِ اکھ کِتابٕے بناونہٕ۔ تتھ کیٛاہ آو لیکھنہٕ؟ کٕمن مسٲیلن منٛز چھُ ابن ابی لیلیٰ مخالفت کران کٔمِس؟ پننِس ابو حنیفس۔ ہُمِس وَن تہٕ ہُمۍ کیٛاہ ووٚن؟ سیٚکہِ دانن برابر أسۍ ٲسۍ لعنت۔ وۄنۍ یہِ کٔمِس وَنان؟ ژےٚ تہٕ مےٚ؟ نہ، تہٕ اَسہِ چھُنہٕ یہِ، کیٛازِ؟ اَسہِ چھُ مونمُت امام ابو حنیفہ پننہِ سرُک تاج، انشاءاللہ۔ البتہ ہم نے کلمہ پڑھا ہے کس کا؟ نبی کا، لا الہ الا اللہ محمد رسول۔ یہِ چھِ فرق۔ انسان گژھِ سمجھُن کہ مجھے کس انسان کو کون سا درجہ دینا ہے۔ ییٚمِس انسانس ذرہ برابر تہِ آسہِ امام ابو حنیفہ، امام شافعی سُنٛد بغض، واللہ وہ مسلمان کہلانے کے قابل نہیں ہے، چاہے کہ وہ اپنے آپ کو کوئی بھی دعویٰ کرے۔ یہ میں چیلنج کے ساتھ کہتا ہوں، آن ریکارڈ۔ یُس انسان ییٚمِس دِلس منٛز امام ابو حنیفہ، امام شافعی، امام مالک، امام احمد، أمِس دِلس منٛز آسہِ یِمن امامن متعلق ذرہ برابر تہِ بغض، وہ مسلمان کہلانے کے قابل ہے۔ بہرحال، بہٕ اوسُس وَنان کہِ ییٚمہِ ساتہٕ یَتھ عالمِ اِسلامَس آزمٲیِش آسہِ، بہٕ کیٛاہ وَنہٕ؟ بہٕ وَنہٕ آزمٲیِش۔ بہٕ وَنہٕ، یہِ چھِ آزمٲیِش کہِ أسۍ چھِ وٕچھان، اَسہِ کوٚر نہٕ وۄنۍ شروٗعٕے۔ تۄہہِ پَزے ؤرٕک شاپ تھاوُن کیٛاہ؟ أکِس ؤرٕک شاپَس منٛز اَکھ موضوٗع۔ وٕچھ حظ، ییٚمِس تہِ کوٚرُکھ بِچارَس پھَش۔ تۄہہِ باسیوٕ حظ؟ أمِس نِیَکھ وَتے کیٛاہ؟ أمۍ لاجے تلوار چلاوٕنۍ تہٕ أمِس نِیَکھ تھپٕے حظ۔ وۄنۍ ژایَس بہٕ کَتھ منٛز حظ؟ وۄنۍ وَنہٕ ہا نہٕ بہٕ تۄہہِ تعصُبٕچ کینٛہہ۔ وۄنۍ سوال ہٮ۪کو پَتہٕ تہِ کٔرِتھ حظ۔ ییٚلہِ یہِ تعصُب آو نہٕ حظ، تعصُبن کرنو کٲم، شافعی ٲسۍ نہٕ کران نکاح کس سۭتۍ؟ حنفی سۭتۍ، حنفی ٲسۍ نہٕ کران شافعی سۭتۍ۔ اور یِتھے پٲٹھۍ أمۍ تعصُبن کیٛاہ کرنٲے؟ حدیث آیہِ بناونہٕ تِم اَپُز حدیث۔ یوٗتاہ اوٚتام مےٚ ووٚن تۄہہِ کہِ پنٕنۍ امامن تعریف کرنس منٛز تہٕ باقی امامن تِمن مذمت کرنس منٛز، "يكون في أمتي رجل يقال له محمد بن إدريس"، یہِ لوٚب مےٚ حظ۔ "يكون في أمتي رجل يقال له محمد بن إدريس أضر على أمتي من إبليس، ويكون في أمتي رجل يقال له أبو حنيفة هو سراج أمتي۔" یہِ بنوو أکۍ بدبختن حدیث، دوٚپُن، یہِ ہسا چھُ فرمومُت رسول کریم۔ کس کٔر مذمت؟ امام شافعیس تہٕ پننِس امامس کُن۔ دوٚپُن، کیٛاہ سُہ امام اوسا اتھ قٲبِل، اتھ لایق؟ تٔمِس ہسا ضروٗرت امہِ چیٖزٕچ۔ واللہ اس کو ضرورت نہیں تھی۔ اور یِتھے پٲٹھۍ اعتقادن منٛز یہِ راے تہِ وٕچھ اَسہِ، کیٛاہ ووٚنُکھ؟ یہِ قول تہِ ووٚنُکھ اَسہِ، "رأيي صواب يحتمل الخطأ ورأي غيري خطأ يحتمل الصواب۔" یہِ تہِ چھُ اکھ آسان اکھ تعصبٕچ اکھ علامت۔ اور یِتھے پٲٹھۍ اکھ تعصبٕچ اکھ علامت چھِ کہِ اگر کُنہِ ساتہٕ کٲنٛسہِ انسانس باسہِ، نہ، یہِ قول چھُ راجح قول۔ کیٛاہ چھُ؟ اتھ قولس منٛز چھِ دلیٖل۔ مگر یُتھ چھُ انسانس تعصب سُہ پردٕ پٮ۪وان أچھن پٮ۪ٹھ۔ بہٕ وَنہٕ تۄہہِ اکھ مثال، یۄس زِندٕ مثال چھِ، ییٚمِچ اَسہِ ضروٗرت چھِ۔ یتھ مُلکس منٛز، فقہ اسلامس منٛز چھُ اکھ مسئلہٕ، یُس انسان پننہِ خاندارنہِ بیک وقت ترٛےٚ طلاق دی۔ ژٕ کتہِ کران کتھ؟ پگاہ ترٛاوَتھ نہٕ ژٕ کُلیاتھ منٛز کینٛہہ۔ یہِ گوٚو فیل کرُن، چھُنہ؟ یہِ چھُ مےٚ سٹوڈنٹ حظ۔ کیٛاہ چھُ أمِس؟ فقہ اسلامس منٛز چھُ مشہوٗر خلاف، کیٛاہ چھُ؟ ایک مجلس کی تین طلاق۔ چونکہ بہٕ سمجھاو امہِ انداز تۄہہِ کہِ أکِس انسانس چھُ اسلامن پوٗرٕ ازدوٲجی زندگی منٛز ترٛیٚیہِ لٹہِ دیُتمُت موقعہٕ۔ اگر أمِس خاندارنہِ سۭتۍ انبن گٔے، أمِس باسیو کہِ ازدوٲجی زندگی گژھِ نہٕ کامیاب، یہِ کرِ أمِس لفظِ طلاق استعمال۔ کیٛاہ کرِ؟ طلاق۔ ووٚن کٲنٛسہِ انسانن پننہِ خاندارنہِ، مےٚ دیُت مےٚ ژےٚ طلاق۔ امہِ پتہٕ چھُ أمِس شریعت دِوان اکھ موقعہٕ اکھ، ترٛےٚ حیض یا ترٛےٚ طہر، یا ییٚمِس نہٕ حیض آسہِ یِوان، تٔمِس چھُ پتہٕ آسان 3 رٮ۪تھ۔ یہِ پیٖریڈ چھُ أمِس مردس یِوان دِنہٕ، یہِ ہیٚکہِ پننہِ امہِ طلاق نِش رجوع کٔرِتھ۔ کیٛاہ کرِ؟ أمۍ اگر رجوع کوٚر، أمۍ اگر رجوع کوٚر اتھ عدتس دوران، یہِ خاندارنۍ آیہِ بیٚیہِ اصلِس نکاحس منٛز بغیر نکاح پرنہٕ۔ أمۍ اگر نہٕ عدتس دوران رجوع کوٚر، یہِ گٔے أمِس نِش جُدا۔ اگر یِم دُبارٕ رلن، یِمن چھِ نٔے نکاح کرٕنۍ۔ مگر کٲشِر پٲٹھۍ چھُس بہٕ وَنان، یِہُنٛد نکاح اوس ترٛٮ۪ن تارن پٮ۪ٹھ۔ کٔژَن تارن پٮ۪ٹھ؟ اکھ تار ژھیٚنۍ، اَتھ چھُنہٕ گنٛڈ لگان۔ وۄنۍ کٔژ تار چھِ؟ بیٚیہِ چھُ گژھان زندگی منٛز بیٚیہِ یِمن پانہٕ ؤنۍ کُنہِ ساتہٕ اختلاف، بیٚیہِ چھُ گژھان لگان طلاق۔ دیُت أمۍ بیٛاکھ طلاق، گٔے أمِس خاندارنۍ بیٚیہِ جُدا۔ بیٚیہِ چھُ یِوان یِمن موقعہٕ، یا کَرِ یہِ عدتس دوران رجوع، اگر نہٕ عدتس دوران رجوع کوٚر، عدت ختم گٔے، پتہٕ کوٚر رجوع، پتہٕ رلے یِم، تیٚلہِ چھُ یِم کرُن نکاح۔ کٔژ گٔے؟ زٕ تارٕ ژھٕنہِ۔ الطلاق مرتان۔ رۄب چھُ فرماوان، یو طلاق حض چھُ کٔژِ لٹہِ؟ وۄنۍ چھُے ژےٚ اکھ موقعہٕ، لاسٹ موقعہٕ۔ فإمساك بمعروف أو تسريح بإحسان۔ وۄنۍ سونٛچ ژٕ، ترٛیٚیِمہِ طلاقہٕ برونٛٹھ سونٛچ ژٕ، یا اگر ژےٚ اما تسریح بإحسان، یا ترٛاوکھ ژٕ آرام سان یہِ خانٛدارِنۍ یَلہٕ، کیٛازِ وۄنۍ چھُنہٕ اَتھ رِشتَس کٲشِر پٲٹھۍ، اَتھ چھُنہٕ وۄنۍ یہِ مضبوٗط یہِ۔ اگر ترٛیٚیِم طلاق چھُ، مگر ترٛیٚیِمہِ طلاق برونٛٹھ چھُ رب العالمین فرمان، الطلاق مرتان، زٕ موقعہٕ ٲسۍ ژےٚ، وۄنۍ کۄس چھُے ژےٚ لاسٹ موقعہٕ، وارننگ چھے۔ فإمساك بمعروف، یا تھاوُن یہِ خانٛدارِنۍ یِتھ پٲٹھۍ شوٗبی تھاوُن پننِس نکاحس منٛز، أو تسریح بإحسان، یا ترٛاوُن رٕتۍ پٲٹھۍ یَلہٕ۔ ترٛیٚیِم طلاق ییٚمہِ ساتہٕ أمۍ اِنسان استعمال کوٚر، اَمہِ پتہٕ لگہِ نہٕ یہِ خانٛدارِنۍ أمِس دُبارٕ۔ نہ چھُ أمِس عدتس منٛز رجوع کرنس حق تہٕ نہ چھُ عدت پتہٕ أمِس دُبارٕ نکاح کرنس حق۔ کیٛازِ؟ ییٚلہِ اِنسانس زندگی منٛز یِم ترٛےٚ مرحلہٕ آیہِ، کیٛاہ آیہِ؟ پوٗرٕ ازدواجی زندگی منٛز چھِ یِمن ترٛیٚیہِ لٹہِ یِم نوبت یِوان۔ اَمہِ مطلب گوٚو یِمن ہیٚکہِ واٹھ لٔگِتھ۔ یعنی کٲشِر پٲٹھۍ یِم چھِنہٕ أکِس اکھ خٲطرٕ بنیمٕتۍ۔ اس میں طلاق ہونا ہی ہے۔ وۄنۍ چھُ کانٛہہ اِنسان یِم ترٛٮ۪شوَے طلاق کران بیک وقت استعمال۔ کیٛاہ چھُ کران؟ یعنی اِنسانس آیہِ زندگی منٛز ترٛےٚ طلاق، ترٛےٚ موقعہٕ دِنہٕ، مگر أمۍ کٔرۍ یِم ترٛٮ۪شوَے موقعہٕ بیک وقت استعمال۔ بہٕ چھُس کٲشِر پٲٹھۍ مثال دِوان اکثر پنٕنٮ۪ن سامعیٖنن کہِ ژےٚ چھِ یہِ رۄپیَس 3000، کیٛاہ چھِ؟ ژےٚ چھِ بازرَس منٛز کانٛہہ چیٖز اَنُن، اَتھ چھُ قۭمَتھ 1000 رۄپیہِ، ژٕ کوٗتاہ دِکھ؟ ژٕ دِکھ 1000 کِنہٕ ژٕ دِکھ ترٛٮ۪شوَے؟ اگر ژٕ ترٛٮ۪شوَے دِکھس، ہے مےٚ چھِ پونٛسہٕ رَٹھ، یِم گٔیی ترٛے۔ ہیوٚن کیٛاہ چھُے ژےٚ؟ أمِس کیٛاہ یی وَننہٕ؟ بیوقوٗف۔ نہ، نہ، واپس کَتہِ؟ یِم ٲسۍ یِوان دِنہٕ برونٛٹھ۔ یِم ٲسۍ یِم 2000 رۄپیہِ واپس یِنہٕ دِوان۔ مگر کر؟ نبی کریم دورس منٛز، ابو بکر صدیق کِس دورس منٛز اور عمر فاروق سٕنٛدِس دورِ خلافت کٮ۪ن دۄن ؤرین ٲسۍ یِم 2000 رۄپیہِ واپس دِنہٕ یِوان۔ کٲشِر پٲٹھۍ۔ یہِ دوٚپ تۄہہِ وٕنہِ تَتہِ رۄپیہِ آسہٕ، پَتہٕ بَنٲیِو تۄہہِ۔ نِندٕر ما چھےٚ کٲنٛسہِ کھٔژمٕژ؟ آ، وارٕ بوٗزِو، کیٛازِ أکۍ وَنیٛاو نا سُہ، کیٛاہ پیاز حرام ہے؟ تٔمۍ کیٛاہ بوٗز؟ سُہ اوس أکۍ اوس نا مولوی صٲب وَنان، دَپان، پیاز حرام ہے، مولوی کہتا ہے بیاز حرام ہے۔ تہٕ پیازَس بَنووُن کیٛاہ بَنووُن؟ بیازَس۔ مےٚ ہسا یہِ تہٕ پیازَس بَنٲیِو بیاز۔ مےٚ ووٚن کہِ اگر ژےٚ 3000 رۄپیہِ چھِ چندس، ژےٚ خرچے تِم اَکی ساتہٕ، مگر چیٖز چھُ ساسٕے وَنان، ژےٚ کیٛاہ ووٚن مےٚ؟ بیوقوٗف۔ گوٚو ییٚمۍ اِنسانن ترٛٮ۪شوَے طلاق بیک وقت استعمال کٔرِتھ، أمِس اوس خانٛدارِنۍ سۭتۍ جُدٲیی کَرٕنۍ، أمِس کیٛاہ گژھِ؟ أمِس اوس اکھ طلاق دیُن، أمۍ کیٛاہ کٔرۍ؟ ترٛٮ۪شوَے۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ وَنان، دَپان، إن الناس قد استعجلوا في أمر كانت لهم فيه أناة۔ لوٗکو ہسا کٔر تتھ معاملس منٛز جلد بٲزی، یتھ منٛز یِمن ڈیٖل ٲس، مۄہلت ٲس آمٕژ دِنہٕ۔ مۄہلت کیٛاہ ٲس؟ پوٗرٕ ازدواجی زندگی منٛز ہٮ۪ککھ ژٕ یہِ مُختٔلِف مرحلن پٮ۪ٹھ یہِ استعمال کٔرِتھ طلاق۔ پوٗرٕ ازدواجی زندگی منٛز۔ مگر یِمو کیٛاہ کٔر؟ اَکہِ لَٹہِ۔ فقال عمر، امہِ برونٛہہ چھُ ونان، كان طلاق الثلاث في عهد رسول الله صلى الله عليه وسلم وفي خلافة أبي بكر والسنتين من خلافة عمر طلاق الثلاث واحد۔ اگر کانٛہہ ترٛےٚ طلاق دی ہا کانٛہہ، أمِس ٲس وننہٕ یِوان، یہِ ہسا چھُ اکوے۔ کٲشِر پٲٹھۍ اگر کانٛہہ 3000 رۄپیہِ دِیہِ ہا، تٔمِس ہے بیوقوٗفا رَٹ یِم 2000 رۄپیہِ واپس، چاہے یہِ چیٖز یی أکسٕے ساسَس۔ پتہٕ کیٛاہ وَنان چھُ عبداللہ بن عباس؟ إن الناس، ییٚمہِ ساتہٕ زٕ ؤری گُزرے، کَمہِ ساتہٕ؟ خلافت عمر رضی اللہ تعالیٰ عنہ زٕ ؤری گُزرے، تَمہِ ساتہٕ تہِ اوس یِہوٚے حُکُم چلان حظ۔ إن الناس قد استعجلوا في أمر كانت لهم فيه أناة۔ لوٗکو ہسا کٔر جلد بٲزی تَتھ معاملَس منٛز، یَتھ منٛز تِمن کیٛاہ ٲس؟ مۄہلت ٲس دِنۍ۔ فقال عمر، عمر فاروقن ییٚمہِ ساتہٕ پننِس دورس منٛز وُچھ، لُکھ چھِ کران غلط استعمال، فلو أمضيناه عليهم، چھُنہ صلاح أسۍ کرو یِمن پٮ۪ٹھ یہِ نافذ؟ اوٚتتھ تام ٲسۍ یِمن 2000 یِوان واپس، وۄنۍ دِمہوکھ نہٕ کینٛہہ۔ یہِ کٔمۍ کوٚر یہِ فٲصلہٕ؟ یہِ فٲصلہٕ کوٚر عمر فاروق رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ گوٚو یہِ مسلہٕ فقہاہن درمیان اختلافُک سبب کہِ کیٛاہ عمر فاروق رضی اللہ تعالیٰ عنہ سُنٛد فٲصلہٕ اوسا سزا کِنہٕ یہِ گٔے شریعت چینج؟ تِکیٛازِ خلیفس چھُ بس یِہوٚے مسلہٕ۔ مےٚ روٗد سورُے موضوع ییٚتی حظ۔ میون موبایل تہِ یی چندس، یِم تہِ تھاوٕ بہٕ چندسٕے، بہٕ کرٕ موبایل تہِ بنٛد۔ البتہ یہِ مسلہٕ وَنو، دِیِو اجازت؟ نِندٕر ما کھٔژ؟ ہے، دۄہے لگوا ییٚتہِ حظ۔ نہ، مسلہٕ چھُ، یہِ چھُ خطرناک مسلہٕ۔ کیٛازِ اَمہِ سۭتۍ چھِنہٕ اَصلی چھِنہ سمجھ اَسہِ سٲنِس زمانَس منٛز تعصب کوٗتاہ چھُ۔ گوٚو اَتھ مسلس منٛز گوٚو فقہاہن اختلاف۔ دوٚپُکھ، کیٛاہ عمر فاروق سُنٛد یہِ فٲصلہٕ اوسا قضا کِنہٕ یہِ اوس سزا؟ قضا کیٛاہ مانو؟ تیٚلہِ چھُ یہِ ہمیشہِ تھاوُن، تِکیٛازِ علیکم بسنتی و سنت الخلفاء الراشدین۔ اگر سزا چھُ، عمر فاروقس باسیو، نہ سا یہِ چھُ وقتی طور، اَمہِ سۭتۍ ہٮ۪ن لُکھ ہٮ۪ن، پتہٕ ہسا کرو بیٚیہِ عمل۔ کتھ پٮ۪ٹھ؟ یۄس عمل جاری ٲس رسول کریم صلی اللہ علیہ وسلم دورس منٛز۔ گوٚو اختلاف علماء۔ سٲنِس مُلکس منٛز تہِ اَسہِ تہِ وُچھ اَمہِ اختلافُک کیٛاہ نار وُچھ اَسہِ۔ کیٛاہ وُچھ اَسہِ؟ شیٚہجار وُچھ اَسہِ۔ اَسہِ وُچھ کیٛاہ اَمیُک نار۔ چونکہ واللہ یِم کتھٕ ونان ونان چھِ اَسہِ تہِ شرم محسوٗس گژھان، مگر کم سے کم گژھِ تۄہہِ تہِ سمجھُن کہِ نا، اَسہِ تہِ سۭتۍ کوٗتاہ چھُ یِوان دیٖنی طور استحصال کرنہٕ۔ ییٚمہِ ساتہٕ تین طلاق تین ہی مانے جائیں گے۔ اگر کٲنٛسہِ خاندارنہِ طلاق اوس، یِم مذاہب ونان چھِ کہِ نہ سا، یِم ہسا ترٛےٚ چھِ طلاق ٲسۍ۔ تیٚلہِ کیٛاہ چھُ اَتھس؟ تیٚلہِ چھُ جُرأت کرُن کہِ نہ سا، یہِ لگہِ یہِ أمِس۔ اس کی آڑ میں حلالے کے دروازے کھولے گئے۔ بدنام کُس گوٚو؟ بدنام گوٚو دین محمد صلی اللہ علیہ وسلم، جو اس سے بری ہے۔ لعن اللہ المحلل والمحلل له۔ مگر ژےٚ دیُتُس دیٖنُک ناو حلال۔ واللہ ثم واللہ، یتھ کٔشیٖرِ منٛز أسۍ چھِنہ بسان، ییٚتہِ چھِ أڑۍ علاقہٕ یِمن پَیی، یِمن چھُ آمُت وننَے کہِ حلالہ چھُ اکھ، یہِ چھُ دیٖنس منٛز کانٛہہ۔ راتھ چھِ مےٚ واللہ اکھ لڑکی کران فونس، دوٚپُن، مولوی صٲب، یِتھ پٲٹھۍ چھُ مسلہٕ۔ مےٚ دوٚپُس، گوٚبرا، یہِ لفظ مہ ہیٚزِ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، یہِ کیٛاہ ووٚنُتھ ژےٚ؟ تِکیٛازِ ان کو یہی پٹی پڑھائی گئی۔ بہٕ ہٮ۪مہٕ نہٕ علاقُک ناو کِہیٖنۍ۔ کیٛاہ ییٚتہِ چھِ اَڑٮ۪ن علاقَن منٛز ییٚتہِ نہٕ وُنہِ ٹوٹلی چھِ یہِ اَمِچ تصورٕے کہِ تِمن چھُ باسان حلالہ تہِ چھُ اِسلامَس منٛز۔ تِکیٛازِ ییٚلہِ شِکم پرست، شہوت پرست ملو یی وَنو نہٕ أسۍ چھِ مجبوٗر وَننہٕ خٲطرٕ۔ اَہَن، کیٛازِ وَنو نہٕ؟ اس گھر کو آگ لگی گھر کے چراغ سے۔ اگر ژےٚ ہوٗنۍ وَسنہٕ لٔجِتھ، ژٕ کیٛازِ چھُکھ پَتہٕ کھران پھکھرایہِ؟ اگر آپ کو دم ہے نا اپنے مذہب پہ، تو اس کو یہ غلط راستے مت دکھاؤ۔ اگر ژےٚ دم چھُے نا پننِس مذہبس پٮ۪ٹھ عمل کرنہٕ خٲطرٕ، پھر اپنے گھر میں حلالہ کرو۔ اگر آپ کے گھر میں ایسا ہوتا ہے، مگر یہاں پہ جو ہے نا، دین کے نام پہ عورت کی عزت کو تار تار کیا گیا۔ اور سارے خواتین چھِنہٕ آسان پتہٕ بے غیرت کِہیٖنۍ۔ واریاہ خواتین یِمو کٔر اتھ قانوٗنس، اتھ دیٖن زٲنِتھ، اتھ چیٖزس بغاوت، تِم کوٚت گٔے؟ سپریم کورٹس۔ تمہِ ساتہٕ تہِ آو یہِ قوم، یتھ ہندوستانس منٛز یہِ قوم بیوقوف بناونہٕ۔ دوٚپکھ، آپ دیکھ رہے ہو کہ اس وقت ہمارے دین میں مداخلت کر رہا ہے کون؟ Supreme court. یِم چھا پَے، یِم کٕم ٲسۍ وَنان؟ یہی بدمعاش بول رہے ہیں۔ لُکن ما ٲس پَے؟ لُکن ٲس نہٕ پَے کینٛہہ۔ واللہ میں کہہ رہا ہوں، چیلنج کے ساتھ کہہ رہا ہوں، اگر اس ملک میں سپریم کورٹ نے مسلمانوں کے حق میں کوئی فیصلہ کیا تو یہی کیا ہے کہ ٹرپل طلاق کو کرائم بنایا ہے۔ اور میں اس کی تائید کرتا ہوں، علی الاعلان کہتا ہوں کہ اس ملک میں اگر سپریم کورٹ نے مسلمانوں کے حق میں کوئی اچھا فیصلہ دیا، سب سے بہتر فیصلہ کیا ہے؟ تۄہہِ چھو نہٕ پَے کہ اس کی آڑ میں کیا ہو رہا تھا۔ حلالے کے دروازے کھولے گئے تھے۔ واریاہن علاقن منٛز ٲسۍ آمٕتۍ اَمہِ خٲطرٕ روٗم کھُلاونہٕ۔ یہاں پہ کیا ہو رہا تھا؟ امت کی بیٹیوں کی عصمت تار تار ہو رہی تھی۔ کس نام پہ؟ دین کے نام پہ۔ ہاں، کرٛٮ۪کہٕ دِمو نہٕ، اَتھ کیٛاہ کرو؟ تَتھ لایق گوٚو۔ ییٚتہِ دیٖن کوٚر بدنام، ییٚتہِ دیٖن کٕنُکھ۔ کٕم چھِ کٕنان؟ یِمے شِکم پرست مل۔ یہاں یہ دین ہے نا، سارا یا تو پیٹ میں جاتا ہے یا جیب میں جاتا ہے۔ یہِ یہِ چھُ اگر ییٚتہِ ووٚنُکھ کیٛاہ، ہے لُکو، ہیو، وٕچھ، وٕچھ، کھڑا گٔژھِو۔ اگر نہٕ لُکن توتہِ فِکرِ آسہِ ہے توٚرمُت، نتہٕ آسن لُکھ ؤتھمٕتۍ ییٚتہِ کیٛاہ؟ سپریم کورٹس خلاف۔ بہٕ چھُس ونان کہِ سپریم کورٹ چھُ اَسہِ موافق۔ البتہ بہٕ وَنہٕ کم سے کم یہِ فٲصلہٕ کوٚر تِمو رُت۔ کیٛازِ ٹرپل طلاق کیٛاہ وَنو؟ کرٛایم۔ اگر تۄہہِ بَنہِ ہا یہِ، تیٚلہِ آز تہِ چھِ تِم کامہِ نِمٕژ، آز تہِ چھِ یِم أڑۍ نا۔ راتھ ووٚن مےٚ أکۍ، مےٚ اوس اَکہِ دۄہ ووٚن أکۍ نفرن، دوٚپُن، یہِ ٲس مےٚ وَنان مولوی صٲب، مےٚ اوس ژےٚ چھُے حلال کَرُن۔ مےٚ دوٚپ، أمِس دِ لیکھِتھ، أمِس ژھٕن لیکھِتھ۔ سُہ تہِ اوسُس دٔلیٖل۔ مےٚ دوٚپ أمِس، دوٚپ مےٚ دِ لیکھِتھ حظ۔ مےٚ دوٚپ، یہِ کَمہِ ساتہٕ دِیہِ لیکھِتھ، یہِ بَرَن بہٕ سپریم کورٹَس۔ کَمہِ بُتھِ لیکھِ؟ مگر بند کمرے میں وہ اس کو کہہ رہا تھا، پٹی پڑھا رہا تھا کہ آپ کو حلال۔ افسوس کی بات ہے، شہامت تو میں۔ اَوَے ووٚن مےٚ گۄڈٕ کِہیٖنۍ نہٕ، تہٕ مایوس گژھِ۔ مایوس ہونے کی ضرورت۔ ابلیس کو اپنا کام کرنا ہے، لیکن آپ کو ابلیس کی چال بازی سے ہمیشہ ہوشیار رہنا ہے۔ اچھا، اتنس کیٛاہ اوس؟ اگر ہسا وۄنۍ یتھ مُلکس منٛز یہِ معاملہٕ ویا، تۄہہِ کُس پرابلم ٲسوٕ؟ تُہۍ مٲنِو ٹرپل طلاق، اَکوے طلاق، پرابلم ٲسوا؟ نہیں جی، ہمیں اپنے مذہب پہ عمل۔ اکھ حدیث وَنہٕ بہٕ لاسٹس، بہٕ کرٕ اختتام۔ وٕچھِو، اگر أسۍ مانو یہِ کہِ عمر فاروق سُنٛد مسلہٕ اوس قضا، عثمان رضی اللہ تعالیٰ عنہ دورس منٛز چھُ اکھ صحابی، اکھ مسلمان، أمۍ چیٚے نبیذ۔ نبیذ کیٛاہ گٔے؟ یہِ چھُ آسان جوٗس آسان، البتہ اتھ چھُ آسان ٹایم پیریڈ زیادٕ گوٚمُت، اتھ چھُ کھسان نشہٕ۔ أمِس ییٚمہِ ساتہٕ نبیذ چیٚے، أمِس آیہِ الٹی۔ یا رٹن کتھ تہمتس منٛز، أمۍ چیوٚو شراب۔ یہِ کُس دور اوس؟ عثمان رضی، بہٕ ہسا کرٕ ختم، تُہۍ مہ کٔرِو وۄنۍ ختم۔ عثمان رضی اللہ عنہ دورس منٛز چھُ اکھ شخص، یہِ نبیذ چٮ۪وان، أمِس چھُ الٹی یِوان حظ۔ چوٗنٛکہِ یا رٹنہٕ، اتہِ ما وۄنۍ کرِ وۄنۍ کانٛہہ چیک، ہے نہ سا، أمۍ چیوٚوا شراب کِنہٕ أمۍ چیوٚو نبیذ؟ عثمان رضی اللہ تعالیٰ عنہ بطور خلیفہ چھُ حضرت علی رضی اللہ تعالیٰ عنہ ونان، ییٚمِس پٮ۪ٹھ کر سا حد قٲیِم۔ کیٛاہ کر؟ بس، بس، 5 منٹ۔ دوٚپنس، أمِس پٮ۪ٹھ کر سا حد قٲیِم۔ علی رضی اللہ تعالیٰ عنہ نیوٗ پنُن باپتر عبداللہ بن جعفر۔ جوان اوس، دوٚپنس، دِ سا أمِس کورٕ۔ کٔمِس دِ کورٕ؟ ییٚمۍ یہِ شراب اوس، أسۍ وَنان شراب چیوٚمُت۔ اَمہِ پتہٕ ییٚمہِ ساتہٕ أمۍ 40 کورِ دِژ، دوٚپنس، حسبک۔ حدیث چھُ صحیح مسلمس منٛز۔ حدیث چھُ صحیح مسلمس منٛز۔ دوٚپنس، حسبک۔ کیٛاہ ووٚنُس؟ ٹھٔہر سا، یُتُے حظ۔ اَمہِ پتہٕ چھُ وَنان علی رضی اللہ تعالیٰ عنہ، جلد النبی صلی اللہ علیہ وسلم و ابو بکر 40۔ رسول کریم صلی اللہ علیہ وسلم دیُت یُس شراب چیٚیہِ ہا تٔمِس، بیٚیہِ ابو بکر صدیقن کٔژ کورِ؟ و عمر 80۔ عمر فاروقن کوٚر یہِ سزا ڈبل۔ و کل سنہ۔ و کل، 40 کورِ تہِ دِنۍ سزا سنت تہٕ 60۔ کیٛازِ؟ علیکم بسنتی وہذا احب الی۔ مگر مےٚ چھُ پسند کٔژ؟ 40۔ اس لیے تی ونان چھِ، اگر ہسا کم سے کم اُمت چہِ ماجہِ ہٕنٛز، اُمت چہِ کورِ ہٕنٛز عصمت بچاونہٕ خٲطرٕ اَسہِ پیٚیہِ کُس فٲصلہٕ نیُن؟ یُس فٲصلہٕ رایج اوس عہدِ نبویس منٛز، یُس رایج اوس ابو بکر سٕنٛدِس خلافتس منٛز، یُس رایج اوس عمر فاروق سٕنٛدِس دورِ خلافت کٮ۪ن 2 ؤرین منٛز۔ ژےٚ کیٛاہ پرابلم چھِ؟ نہیں جی، مجھے نہیں ماننا ہے۔ پتہٕ کرتس، پتہٕ وسی سپریم کورٹ پانے میدانس منٛز، پھر دیکھنا کیا ہو جائے گا۔ واریاہ کینٛہہ اوس وَنُن، تہٕ مگر تۄہہِ کوٚروٕ مےٚ کھلبلی حظ۔ چلو، وآخر دعوانا ان الحمد للہ رب العالمین۔ مےٚ چھِ